جو میں کبھی سر بسجدہ ہوا، جوان تھاون توجہ، جو میں کبھی سر بسجدہ ہوا تو زمین سے آنے لگی صدا، تیرا دل صنم تو ہے آشنا، تجھے کیا ملے گا نماز میں؟ تیرا دل صنم تو ہے آشنا، تجھے کیا ملے گا نماز میں؟ گژھ گژھ پَر ژٕ نماز، گژھ گژھ ژٕ مسجد اندر، مگر مےٚ چھے نہٕ وُنہِ سۄ نماز گٔمٕژ حٲصِل، یۄس نماز نہٕ مےٚ اورٕ کرِ آلو۔ بہٕ پرے پتہٕ نماز، ییٚلہِ مےٚ اورٕ گژھِ نمازِ منٛز آلو۔ نمازِ منٛز چھُ اکوے آلو، سۄ گٔے بانگ۔ یُس یژھان چھُ مےٚ گژھِ نمازِ منٛز یِنۍ آواز، تٔمِس چھُس بہٕ ادبن تہٕ احترامن ونان۔ نمازِ منٛز چھُ اکوے تراوان خلل، نمازِ منٛز چھُ اکوے تراوان وسوس، تٔمِس چھِ ونان خنزب شیطان۔ کیٛاہ چھِس ونان؟ خنزب شیطان۔ اگر ژٕ ییٚمہِ شرٕ تل چھُکھ پنُن پان کڑان، صوفیتس اندر پیش، دپان چھُکھ، یوٚت تام نہٕ مےٚ سُہ کردار گژھِ حٲصِل، مےٚ یی نماز پران پران کُنہِ قٕسمٕچ آواز، تیٚلہِ چھُکھ غفلتن روٚٹمُت، تیٚلہِ چھُکھ غٲر شرعی اعمالو روٚٹمُت، غٲر شرعی اعتقادن روٚٹمُت۔ نمازِ ہٕنٛدِ خٲطرٕ چھُ اکوے آلو، سۄ گٔے نماز خٲطرٕ بانگ۔ مگر بانگ بوٗزِتھ یُس نماز پرِ، مگر پرِ سستی سان، جماعت کرِ نہٕ حٲصِل کینٛہہ، تکبیرِ تحریمہ کرِ نہٕ حٲصِل کینٛہہ، اکہِ دۄہ گژھٮ۪س خوشی پرِ دوٗنہِ دۄہہِ، بیٚیہِ دۄہ گژھٮ۪س خوشی پرِ سوادِ دۄہہِ، بیٚیہِ دۄہ گژھٮ۪س خوشی پرِ 3 بجہِ، بیٚیہِ دۄہ گژھٮ۪س خوشی پرِ 3:30۔ أمۍ سٕے ووٚن سورہ ماعونس اندر قرآنِ مجیدن، فویل للمصلین، پس ٲسِن وول، پس ٲسِن وول تِمن نمازن، الذین هم عن صلاتهم ساہون، یِم پننیو نمازو نِش چھِ بے خبر یا رسول اللہ صلی اللہ علیہ وسلم۔ وقال الله تعالى في مقام آخر: لقد كان لكم في رسول الله أسوة حسنة لمن كان يرجو الله واليوم الآخر وذكر الله كثيرا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم اعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم إنا نعوذ بك من الشق والشر والرياء والبدع. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. کیا لیکھی ادنیٰ امتی اکھ نعتِ محمد۔ کیا لیکھی ادنیٰ امتی اکھ نعتِ محمد۔ اعلیٰ تہٕ ارفع بعد خدا ذات محمد۔ اعلیٰ تہٕ ارفع بعد خدا ذات محمد۔ مونُتھ ژےٚ خۄدا توتہِ ما پرٛاوَکھ پنٕنۍ منزل۔ مونُتھ ژےٚ خۄدا توتہِ ما پرٛاوَکھ پنٕنۍ منزل۔ لٲزم شرط چھُ منزلس اتباع محمد۔ لٲزم شرط چھُ منزلس اتباع محمد۔ دین مبینس زٕے چھِ مصدر، یی چھِ حقیقت۔ دین مبینس زٕے چھِ مصدر، یی چھِ حقیقت۔ قرآن مقدس تہٕ بیٚیہِ ارشاد محمد۔ قرآن مقدس تہٕ بیٚیہِ ارشاد محمد۔ نتہٕ ٲسۍ نا تمہِ ساتہٕ تہِ محلات عالی شان۔ نتہٕ ٲسۍ نا تمہِ ساتہٕ تہِ محلات عالی شان۔ للنٲوۍ قرآنن مگر حجرات محمد۔ للنٲوۍ قرآنن مگر حجرات محمد۔ کیٛاہ کیٛاہ نہٕ ہٲوِتھ، کیٛاہ نہٕ بٲوِتھ، کیٛاہ نہٕ وٮ۪ژھنٲیِتھ۔ کیٛاہ کیٛاہ نہٕ ہٲوِتھ، کیٛاہ نہٕ بٲوِتھ، کیٛاہ نہٕ وٮ۪ژھنٲیِتھ۔ ہوٗرِتھ ہیٚکیٛاہ انسان احسان محمد؟ ہوٗرِتھ ہیٚکیٛاہ انسان احسان محمد؟ اعلیٰ تہٕ ارفع بعد خدا ذات محمد۔ صلی اللہ علیہ وسلم۔ واجب الاحترام ناظم تبلیغ جمعیت اہل حدیث ضلع اسلام آباد و صدر تحصیل جمعیت اہل حدیث تحصیل شانگس، دیگر نظمائے تحصیل جمعیت اہل الحدیث تحصیل اسلام آباد، سامعین محترم و مکرم، اللہ پاک سٕنٛدِ ذاتِ اقدسس کُن ٲسِن تمام قسمٕکۍ حمد و ثنا، حمد و تعریف۔ جملہ پیغمبران عظام علیہم الصلوۃ والسلامن کُن ٲسِن درود و رحمت، درود و عظمت، درود و برکات۔ اللہ تعالیٰ ہن دیُت اکہِ عظیم رشتہٕ کہِ وساطت چیٚکہِ کھۄندرِس اندر اچھا بلکہِ اجتماع پتہٕ بیٚیہِ کینٛہہ دینی طور تۄہہِ برونٛہہ کنہِ باونُک توفیق، وننُک توفیق۔ دراصل چھُ یہِ اسہِ سارنٕے پٮ۪ٹھ اللہ تعالیٰ مہربان۔ اسہِ چھُ یِتھۍ عظیم لحظات و لمحات عطا کران پروردگار۔ مسلمانس گژھِ نہٕ زٕہٕے تہِ تکبر تہٕ گمنڈ گژھُن۔ یہِ چھِ شاید میٲنۍ تگن گری، بہٕ آس دنیٲوی مصروفیات مؤخر کٔرِتھ، پتہٕ گوس بہٕ جامع اہل الحدیث چکہِ کھُندرِس اندر وٕنکیٚنس أکِس دینی مجلس اندر شریک۔ یہِ چھُنہٕ توٚتتھ تام ممکن یوٚتتھ تام نہٕ پنُن کرم تہٕ فضل چھُ شٲمِل تھاوان رب کائنات۔ مسجد منٛز اژنہٕ وِزِ یِم أسۍ دعا چھِ پران، اکھ گوٚو یُس صحیح مسلم کہِ حوالہٕ اکثر و بیشتر مسلمانن چھُ یاد، اذا دخل احدکم المسجد فلیقل، ییٚلہِ تۄہہِ منٛز کانٛہہ مسجد منٛز دٲخل گژھِ، سُہ گژھِ زبٲنۍ پرُن، دٔچھُن کھۄر ژانن ژانن، اللہم افتح لی ابواب رحمتک، اے میانہِ معبود برحق، مےٚ بوٗز پیشنٕچ بانگ، عصرٕچ بانگ، مغربٕچ بانگ، عشیٖچ بانگ، فجرٕچ بانگ، یا درسُک بوٗز مےٚ اعلان، اجتماعُک بوٗز مےٚ اعلان۔ وۄنۍ آس بہٕ چٲنِس گرس اندر، بہٕ چھُس مسجد منٛز اژان اژان دعا کران، مےٚ گۄناہ گارس گٔژھۍ زِ مہربان، اندر اژان اژان کھوٗلۍ زِ پننہِ رحمتٕکۍ دروازٕ۔ گژھِ نا از یتھ جماعتس تہِ مہربان، یتھ بستی تہِ مہربان، یتھ علاقس تہِ مہربان، سٲرسٕے امتس مہربان۔ کھولن از اللہ تعالیٰ پننہِ رحمت و مغفرتٕکۍ دروازٕ، کٔرِن سارنٕے مسلمانن پننہِ ڈیرٕ سیر۔ آمین یا رب العالمین۔ مگر یُس ابن ماجہ کہِ حوالہٕ چھُ دعا، سُہ تھاوان گوٚبُر یاد، سُہ چھُ امہِ نِش الگ۔ ییٚلہِ دٔچھُن پایہِ مبارک ٲسۍ ژانان، اتھ چھِ راوی فاطمہ، سٲری پٔرِو رضی اللہ تعالی عنہا، دپان ییٚلہِ میون ابا جان صلی اللہ علیہ وسلم ٲسۍ مسجد منٛز پنُن تشریف اشرف دِوان پیش کٔرِتھ، تِم ٲسۍ دٔچھُن پایہِ مبارک ژانان۔ پتہٕ کیٛاہ ٲسۍ پران؟ بسم اللہ، بسم اللہ، والصلاة والسلام علی رسول اللہ، واغفر لی ذنوبی وافتح لی ابواب رحمتک۔ پروردگار، بہٕ چھُس چانہِ یژھنہٕ سۭتۍ پنُن پایہِ مبارک مسجد شریفس اندر کران پیش۔ یہِ اوسُے نہٕ مےٚ پنُن طاقت، مگر مےٚ دیُت بانگہِ تہِ جواب، حی علی الصلاۃ، حی علی الفلاح۔ یُتھُے یِم ژور کلمات دۄیہِ دۄیہِ لٹہِ مےٚ بوٗزۍ، ژورِ لٹہِ بوٗزِم یِم دۄیہِ قٕسمٕکۍ کلمات، مگر بہٕ گوس یِمن ژوروٕنی کلماتن بظٲہِر زٕے کلمات، مگر ژورِ لٹہِ دۄہراوان یہِ بٲنگ۔ باقٕے تمام الفاظ چھِ دۄہراوٕنۍ تِتھے پٲٹھۍ، یِتھ پٲٹھۍ بٲنگ چھِ دۄہراوان۔ اذا سمعت المؤذن فقولوا مثل ما يقول۔ مسلمانو، ییٚلہِ تُہۍ بٲنگ سٕنٛز بانگ ٲسِو بوزان، یہِ بٲنگ آسہِ پران، تُہۍ تہِ ٲسِو تی پران۔ بٲنگ پرِ اللہ اکبر، اللہ اکبر ژورِ لٹہِ، تُہۍ تہِ پٔرزیو اللہ اکبر، اللہ اکبر۔ بٲنگ پرِ اشہد ان لا الہ الا اللہ، تُہۍ تہِ پٔرزیو اشہد ان لا الہ الا اللہ۔ بٲنگ پرِ اشہد ان محمد رسول اللہ صلی اللہ علیہ وسلم، تُہۍ تہِ پٔرزیو پتہٕ پتہٕ اشہد ان محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر یِمن دۄن کلماتن پٔرۍزیو نہٕ تُہۍ تہِ کینٛہہ یہِ بٲنگ پرِ۔ بٲنگ چھُ کران آلو یِمن بستین منٛز تلاش، چاہے مرد چھِ، چاہے مستورات چھِ، یِمن تلاش مےٚ گوٚژھ کامیٲبی کرُن عطا پروردگار۔ اگر مےٚ طالبِ علمس طاقت آسہِ، بہٕ ونہٕ ہا اتھٕ تُلِو تھوٚد، سُہ کُس چھُنہٕ اسہِ منٛز یُس نہٕ یژھان چھُ بہٕ گژھٕ گژھُن کامیاب؟ کانٛہہ آسیا؟ مگر بٲنگ چھُ دپان، ولہٕ بہٕ ونے کمہِ سۭتۍ گژھکھ کامیاب۔ بٲنگ دپان، بہٕ چھُسے پانٛژِ لٹہِ دۄہراوان دۄہس راتس یِم کلمات، حی علی الصلاۃ، حی علی الفلاح۔ میٲنۍ آواز بوزن والیو، یہِ بانگہِ ہُنٛد ناد بوزن والیو، یہِ بانگہِ ہُنٛد آلو بوزن والیو، چاہے اُمت چہِ ماجہِ چھو، کورِ چھو، ہمشیر چھو، بزرگ چھو، چاہے جوان چھو، ییٚلہِ یہِ بانگ بوٗزِو، ییٚلہِ بوٗزِو حی علی الصلاۃ، حی علی الفلاح، عقل ونان بہٕ تہِ پرا حی علی الصلاۃ، حی علی الفلاح، مگر دیٖن ونان ژٕ دۄہرٲوزِ نہٕ حی علی الصلاۃ، حی علی الفلاح۔ ییٚلہِ بٲنگ سُنٛد حی علی الصلاۃ بوزکھ، یورٕ پٔرزِ لا حول ولا قوة الا باللہ۔ کٔشیٖرِ منٛز چھِ واریاہن مسجدن منٛز نظرِ گژھان، ییٚلہِ تِم حی علی الصلاۃ چھِ بوزان، تِم چھِ پران لا حول ولا قوة الا باللہ۔ ییٚلہِ تِم حی علی الفلاح چھِ بوزان، تِم چھِ پران ما شاء اللہ۔ مگر صحیح احادیثو نِش چھُ ثٲبت، دۄشوٕنی کلماتن چھُ پرُن لا حول ولا قوة الا باللہ۔ معنی کیٛاہ گوٚو؟ تۄہہِ چھُوا زانٛہہ غور کوٚرمُت؟ تُہۍ چھِو دانا، تُہۍ چھِو زانن وٲلۍ، أسۍ چھِ یاد پاون وٲلۍ، أسۍ چھِنہٕ عٲلِم کینٛہہ، أسۍ چھِ یاد پاون وٲلۍ۔ معنی گوٚو، پروردگارا، مےٚ آو کامیٲبی ہُنٛد ناد دِنہٕ، مےٚ آو کامرٲنی ہُنٛد ناد بوزناونہٕ۔ نہ چھُم طاقت اتھ آلوس ہٮ۪کہٕ بہٕ گیراو کٔرِتھ، نہ چھُم طاقت یہِ آلو ہٮ۪کہٕ بہٕ عملی طور عملی زندگی منٛز اپنٲوِتھ، الا باللہ۔ یوٚتتھ تام نہٕ ژٕ گژھٮ۪م مہربان۔ واریاہ چھِ بانگ بوٗزِتھ پنُن پان دِوان راہِ فرارس منٛز پیش کٔرِتھ۔ اکثر مسلمان چھِ ماہِ رمضان بغٲر یہِ آلو بوزنہٕ پتہٕ پنُن پان دِوان غفلتس اندر پیش کٔرِتھ، سستی اندر پیش کٔرِتھ، کمزوری اندر پیش کٔرِتھ۔ دپان، وُنہِ بجے 12:45، ولہٕ وُچھو 1:15 گژھو کھڑا، 1:30 بجہِ گژھو کھڑا۔ شاید چھُکھ نہٕ قرآن پوٚرمُت تدبر سان۔ فویل للمصلین الذین هم عن صلاتهم ساهون، الذين هم يراءون ويمنعون الماعون۔ اچھا بلٕچ مسجد ٲسۍتن، چکہِ کھُنٛدرٕچ مسجد ٲسۍتن، یا کھُنٛدرٕچ مسجد ٲسۍتن، جامع اہل حدیث ٲسۍتن، تمام مسجد بناونُک مقصد چھُ یِہوٚے، امہِ سستی نِش رٹہون پنٕنۍ اُمت باز، امہِ غفلت نِش انہون پنُن جوان باز، پنُن بزرگ باز۔ تِمن ونو قرآن مجیدن چھُ ووٚنمُت، پس ٲسِن وول تِمن نمازٮ۪ن یِم پننیو نمازو نِش بے خبر۔ أکۍ قومن کوٚر شرح اتھ آیتِ کریمس اندر۔ اقبال سُنٛد سُہ شعر اوٚنُن برونٛہہ کُن، دوٚپُن، جو میں کبھی سر بہ سجدہ ہوا، جوان تھاون توجہ، جو میں کبھی سر بہ سجدہ ہوا تو زمین سے آنے لگی صدا، تیرا دل صنم تو ہے آشنا، تجھے کیا ملے گا نماز میں؟ تیرا دل صنم تو ہے آشنا، تجھے کیا ملے گا نماز میں؟ گژھ گژھ پَر ژٕ نماز، گژھ گژھ ژٕ مسجد اندر، مگر مےٚ چھے نہٕ وُنہِ سۄ نماز گٔمٕژ حٲصِل، یۄس نماز نہٕ مےٚ اورٕ کرِ آلو، بہٕ پرے پتہٕ نماز، ییٚلہِ مےٚ اورٕ گژھِ نمازِ منٛز آلو۔ نمازِ منٛز چھُ اکوے آلو، سۄ گٔے بانگ۔ یُس یژھان چھُ مےٚ گژھِ نمازِ منٛز یِنۍ آواز، تٔمِس چھُس بہٕ ادبن تہٕ احترامن ونان۔ نمازِ منٛز چھُ اکوے تراوان خلل، نمازِ منٛز چھُ اکوے تراوان وسوس، تٔمِس چھِ ونان خنزب شیطان۔ کیٛاہ چھِس ونان؟ خنزب شیطان۔ اگر ژٕ ییٚمہِ شعرٕ تل چھُکھ پنُن پان کڑان، صوفیتس اندر پیش، دپان چھُکھ، یوٚت تام نہٕ مےٚ سُہ کردار گژھِ حٲصِل، مےٚ یی نماز پران پران کُنہِ قٕسمٕچ آواز، تیٚلہِ چھُکھ غفلتن روٚٹمُت، تیٚلہِ چھُکھ غٲر شرعی اعمالو روٚٹمُت، غٲر شرعی اعتقادن روٚٹمُت۔ نماز ہٕنٛدِ خٲطرٕ چھُ اکوے آلو، سۄ گٔے نماز خٲطرٕ بانگ۔ مگر بانگ بوٗزِتھ یُس نماز پرِ، مگر پرِ سستی سان، جماعت کرِ نہٕ حٲصِل کینٛہہ، تکبیرِ تحریمہ کرِ نہٕ حٲصِل کینٛہہ، اکہِ دۄہ گژھٮ۪س خوشی پرِ دوٗنہِ دۄہہِ، بیٚیہِ دۄہ گژھٮ۪س خوشی پرِ سوادِ دۄہہِ، بیٚیہِ دۄہ گژھٮ۪س خوشی پرِ 3 بجہِ، بیٚیہِ دۄہ گژھٮ۪س خوشی پرِ 3:30۔ أمۍ سٕے ووٚن سورہ ماعونس اندر قرآنِ مجیدن، فویل للمصلین، پس ٲسِن وول، پس ٲسِن وول تِمن نمازن، الذین هم عن صلاتهم ساہون، یِم پننیو نمازو نِش چھِ بے خبر یا رسول اللہ صلی اللہ علیہ وسلم۔ بے خبری کیٛاہ گٔے اتھس؟ ییٚمۍ 2 بجہِ پٔر نماز، تٔمۍ تہِ کوٚر تکبیرِ تحریمہ، گُلۍ زٕ تہِ گٔنٛڈِن، ثنا تہِ پوٚرُن، تعوذ تہِ پوٚرُن، تسمیہ تہِ پوٚرُن، سورہ فاتحہ تہِ پوٚرُن، بیٚیہِ پوٚرُن تسمیہ، بیٚیہِ پوٚرُن ضمِ سوٗر، بیٚیہِ تِتھے پٲٹھۍ کوٚرُن رکوع، تِتھے پٲٹھۍ کوٚرُن سجدٕ۔ مگر قرآن چھُس ونان، یِتھِس نمٲزِس ٲسِن وٲل، یِتھِس نمٲزِس ٲسِن، کیازِ؟ أمۍ تھوٚو نہٕ وقتُک خیال۔ مگر گوٚبرۍ میٲنۍ تھاوان یاد، ییٚتٮ۪س مےٚ کتھ تُج، ییٚلہِ حی علی الصلاۃ، حی علی الفلاح چھُ پرنہٕ یِوان، یہِ بانگہِ جواب دِنہٕ وول چھُ ونان رب العالمینس کُن رجوع کرنہٕ پتہٕ، پروردگارا، نہ ہیٚکے بہٕ اتھ عظیم آلوس گیراو کٔرِتھ، نہ چھُ مےٚ طاقت، بہٕ ہیٚکے اتھ توٚتام عملی جامہٕ پہنٲیِتھ، یوٚتام نہٕ ژٕ گژھِ مہربان۔ یوٚتام نہٕ کُس گژھِ مہربان؟ ذاتِ پاکِ حضرت اللہ۔ اوے ییٚلہِ مسجد منٛز ژایہِ، دٔچھُن پایہِ مبارک ژونُکھ تہٕ گۄڈٕ پوٚرُکھ بسم اللہ۔ پروردگار، بہٕ چھُسے اندر اژان اژان کران اعتراف، یہِ دٔچھُن پایہِ مبارک ییٚلہِ مےٚ اندر ژون، یہِ ژون مےٚ چانہِ یژھنہٕ سۭتۍ۔ مےٚ اوس نہٕ پنُن طاقت کینٛہہ، بہٕ تراوٕ ہا غفلت تہٕ سستی تہٕ کمزوری۔ اگر بہٕ اتھ آلوس گوس عملی طور وفادٲری ہُنٛد کردار پیش کران، ذالک فضل اللہ، یہِ چھُ مےٚ چون فضل تہٕ کرم شامل حال۔ ادٕ گوس بہٕ اتھ آلوس عملی طور وفادٲری تہٕ وفا شٲری ہُنٛد کردار پیش۔ اسہِ تہِ دیُت اللہ تعالیٰ ہن منٛز دۄہس بٹوارِ ہٕنٛدِس ظہرس پٮ۪ٹھ چیٚکہِ کھُندُر یِنُک توفیق۔ کمہِ خٲطرٕ؟ تاکہِ امہِ اسلام خٲطرٕ کرو أسۍ پنُن پان تھوڑا زانن والٮ۪ن منٛز پیش، یۄس یہِ نعمت عظیم، یۄس یہِ نعمت خاص، لفظ تھٲیزیو تُہۍ یاد، نعمت عظیم تہٕ نعمت خاص، چانہِ نعمژٕ چھِ ان گِنت، یِمن نہٕ بہٕ ہٮ۪کہٕ شُمارٕے کٔرِتھ۔ وَإِن تَعُدُّوا نِعْمَتَ اللَّهِ لَا تُحْصُوهَا۔ مگر یِم نعمژٕ چھےٚ غٲرن تہِ، یِم نعمژٕ چھِ یہودن تہٕ نصاراہن تہِ، یِم نعمژٕ چھِ مجوسین تہِ تہٕ صابین تہِ۔ مگر مےٚ یۄس نعمت چھس عطا کٔرمٕژ، سۄ نعمت چھِ الاسلام، الایمان۔ الاسلام، الایمان۔ یہِ اسلام تہٕ ایمان مزید مستحکم تہٕ مضبوط کرنہٕ خٲطرٕ چھِ مےٚ ضروٗرت، بہٕ گژھٕ اتھ نعمتس متعلق دۄہ کھۄتہٕ دۄہ بنُن knowing one, knowledgeable one, literate one۔ مےٚ گژھِ دۄہ کھۄتہٕ دۄہ اسلامٕچ یہِ انفارمیشن گژھٕنۍ زیادٕ حٲصِل۔ ییٚمِس یوٗتاہ علمِ شرعیہ چھُ حٲصِل گژھان، تٔمِس چھِ تیٖژاہ بشارت۔ انما، یہِ گوٚو کلمہ حصر۔ یِم کلمہ حصرٕچ شرح آسن زانان، تِمن چھِ پتہ۔ کلمہ حصر گوٚو ما قبلٕچ نفی، ما بعدٕچ اثبات۔ یِمو عربی آسہِ پوٚرمُت۔ کلمہ حصرُک معنی گوٚو ما قبلٕچ نفی، ما بعدٕچ اثبات۔ یعنی یہِ امہِ برونٛہہ تمِچ نفی، یہِ امہِ پتہٕ تمیُک اقرار تہٕ اثبات۔ سُہ کیٛاہ گوٚو؟ رۄب دپان، ؤلِو بہٕ ونہو کم آسنو کھوژن وٲلۍ کائناتس منٛز۔ انما، یہِ گوٚو کلمہ حصر، among all the people، تمام لُکو منٛز چھُ یِمے، یخشی اللہ، یِم اللہ تعالیٰ ہس کیٛاہ چھُ؟ کھوژوٕنۍ، یِم اللہ تعالیٰ سٕنٛز خشیت چھُ تھاوان۔ انما یخشی اللہ من عبادہ العلماء۔ یتھ رویہِ زمینس پٮ۪ٹھ وٕچھُکھ تُہۍ، ساروی کھۄتہٕ زیادٕ اللہ تعالیٰ ہس کھوژن وٲلۍ بندو منٛز، تِم گٔے تِم یِمن علمِ شرعیہ چھُ حٲصِل گوٚمُت، یِمن علمِ قرآن چھُ حٲصِل گوٚمُت، یِمن علمِ حدیث چھُ حٲصِل گوٚمُت، یِمن علمِ دین چھُ حٲصِل گوٚمُت، تِمے لٔبِہُکھ تُہۍ ساروی کھۄتہٕ زیادٕ کھوژن وٲلۍ در دربارِ حضرت اللہ۔ یہِ نعمت چھِ رۄبن ژےٚ تہٕ مےٚ تہِ کٔرمٕژ عطا۔ ژےٚ تہٕ مےٚ تہِ چھُ اللہ تعالیٰ ہن علمِ شرعیہ کوٚرمُت عطا۔ یہِ چھا پانے؟ یہِ علم، یہِ نعمت چھا پانے گژھان حٲصِل؟ ان اللہ یؤتی الدنیا، مسند احمدُک حدیث مبارک، ان اللہ یؤتی الدنیا من یحب ومن لا یحب۔ یُس یہِ دُنیا تُہۍ دٔچھِنۍ کھووُر چھِو وٕچھان، کمپنی، فیکٹری، کارخانہٕ، کمپلیکس، دینار، درہم، یُس یہِ دُنیا تُہۍ وٕچھان چھِو، یہِ چھُ تٔمِس تہِ دِوان رۄب یُس رۄبس ٹوٹھ، یہِ چھُ تٔمِس تہِ دِوان رۄب ییٚمِس نہٕ رۄب محبت چھُ کران، یہِ چھُ غٲرن تہِ دِوان۔ اگر وٕنکیٚنٕچ اِکونامی وٕچھو، یہِ کمن نِش زیادٕ؟ یۄس رویہِ زمینٕچ اِکونامی چھِ، سۄ کمن نِش زیادٕ؟ یہوٗدن نِش۔ کمن نِش؟ یہِ کہِ یہِ چھُ ژےٚ تہٕ مےٚ چندس منٛز زٕ زٕ، ترٛےٚ ترٛےٚ، ییٚمیُک تہِ چھُ تِمن حصہٕ واتان۔ چھُکھ نا واتان؟ ژٕ چھُکھ فیس بُک چلاوان، تِمن چھُ آٹومیٹکلی پنُن حصہٕ واتان۔ ژٕ چھُکھ واٹس ایپ چلاوان، انسٹاگرام چلاوان، ٹویٹر چلاوان، اتھ پٮ۪ٹھ یُس پونٛسہٕ چھُکھ ژٕ ریچارج کرنس منٛز پیش کران، تمیُک حصہٕ چھُ پانے واتان یہوٗدن۔ کمن واتان؟ کانٛہہ پروڈکٹ چھِ أسۍ انان بازرٕ، سُہ پروڈکٹ چھُ آسان تِہُنٛد، تمیُک چھُ تِمن پانے شیر واتان، حصہٕ واتان۔ یہِ دُنیا چھُ تٔمِس تہِ دِوان رۄب، ییٚمِس نہٕ ٹوٹھ چھُ تھاوان۔ مگر وَإِنَّ الدِّينَ لَا يُؤْتِي إِلَّا مَن يُحِبُّ، مگر یہِ دیٖن چھُنہٕ دِوان کٲنٛسہِ تٔمِس بغٲر ییٚمِس نہٕ پزے ٹوٹھ چھُ تھاوان ذاتِ پاکہِ حضرت اللہ۔ امیُک مطلب گوٚو أسۍ چیٚکہِ کھُندرٕکۍ مُسلمان، اچھِ بلٕکۍ مُسلمان، کھُندرٕکۍ مُسلمان، شانگسٕکۍ مُسلمان، نوگامٕکۍ مُسلمان، اطراف و اکنافو پٮ۪ٹھ یِنہٕ وٲلۍ مُسلمان، أسۍ چھِ اللہ تعالیٰ ہس ٹٲٹھۍ۔ کیازِ رۄبن چھُ اسہِ توے کوٚرمُت کیٛاہ عطا؟ ایمان، اسلام کوٚرمُت اسہِ رۄبن عطا۔ أسۍ چھِ ٹٲٹھۍ در دربارِ حضرت اللہ۔ مےٚ چھُ از ونُن تۄہہِ یِمن لمحاتن منٛز، امہِ نعمتُک کیٛاہ چھُ وۄنۍ تقاضہٕ؟ ییٚلہِ یہِ نعمت اسہِ ٹوٹھ زٲنِتھ کٔر عطا، پنٕنۍ معبوٗدِ برحقن، امیُک کیٛاہ چھُ تقاضہٕ؟ کیٛاہ تقاضہٕ چھُ؟ ترٛےٚ مالہِ پٔتھٕر چھِ۔ مٲلِس چھُ ناو عاص، نیٚچوِس چھُ ناو عمرو، تہٕ یُس پوتا چھُ، تٔمِس چھُ ناو عبداللہ۔ یہِ آسِوٕ تۄہہِ یِتھ پٲٹھۍ فِکرِ توٚرمُت۔ ییٚلہِ تُہۍ پران چھِو حدیثس منٛز عبداللہ بن عمرو ابن العاص، تتہِ چھُ آسان لیکھِتھ عین میم را تہٕ واو۔ یِم میٲنۍ پٲٹھۍ طالبِ علم چھِ آسان، یِم وٕنۍ نٔے نٔے چھِ آسان آمٕتۍ دیٖنس کُن، تِم چھِ پران عبداللہ بن عمرو بن عاص، عبداللہ بن عمرو بن، مگر یہِ چھُنہٕ عمرو یِوان پرنہٕ کینٛہہ، اتھ چھُ یِوان پرنہٕ عبداللہ بن عمرو ابن آس۔ ییٚتھس تہِ تُہۍ عربیس منٛز لٔبِو عین میم را واو، یہِ چھُ یِوان پرنہٕ عمر۔ کیٛاہ چھُ یِوان پرنہٕ؟ عبداللہ بن عمر ابن العاص۔ یُس پران چھُ عمرو بن عاص، یہِ چھُ غلط۔ یہِ چھُ پرُن عبداللہ بن عمر ابن العاص۔ عبداللہ گوٚو پوتا، نیٚچو گوٚو عمر، تہٕ مول گوٚو عاص۔ یہِ گوٚو بڑیو مکی سردارو منٛز، کٲفر سردارو منٛز۔ کُس؟ عاص۔ عاص گوٚو مکیو بڑیو کٲفر سردارو منٛز، مشرک سردارو منٛز۔ أمی ووٚن اکہِ دۄہ ابو جہلس، دوٚپنس، فکر مند گژھنٕچ چھنہٕ ضروٗرت کینٛہہ۔ یہِ دیٖن کۭتِس کالس پوشہِ؟ یوٚتام دُنیاہس منٛز زِندٕ چھُ محمد، سٲری پٔرِو، صلی اللہ علیہ وسلم۔ یوٚتام محمد چھُ صلی اللہ علیہ وسلم، توٚتام روزِ یہِ دیٖن۔ امہِ پتہٕ آسہِ نہٕ امِچ زیادٕ عمر۔ ژٕ کیٛازِ چھُکھ بامبران؟ یِم چھِ کٔژ تام زٔنۍ، لیڈرشپ چھےٚ کٔمِس نِش؟ نبی رحمت صلی اللہ علیہ وسلمس نِش۔ ییٚلہِ یِہٕنٛز لیڈرشپ گُزرِ، ییٚلہِ یِہُنٛد یہِ پیغمبر گُزرِ صلی اللہ علیہ وسلم، امہِ پتہٕ پوشہِ نہٕ یہِ زیادس کالس یہِ دیٖن تہٕ اسلام۔ مگر أمِس ٲس نہٕ پتہ کینٛہہ، میانہِ خاندان منٛز تُلہِ میانٮ۪ن دۄن نیٚچوٮ۪ن، اکھ آسہِ مےٚ نیٚچو عمر، بیٚیہِ آسہِ مےٚ پوتا عبداللہ، یِمنٕے دۄن تُلہِ پروردگار، یِمنٕے دۄن تُلہِ پروردگار۔ عمر بنہِ فاتح مصر، عمر ابن العاص بنہِ کیٛاہ؟ فاتح مصر۔ یہِ مصر کرنٲیہِ مسلمانن ہٕنٛدِس قبضس اندر پروردگار۔ زیُٹھ آسہِ میونُے نیٚچو، ییٚمِس ناو چھُ عمر ابن العاص۔ یہِ گوٚو اکھ۔ پتہٕ آسہِ میون پوتا، تٔمِس کیٛاہ آسہِ ناو؟ عبداللہ بن عمر ابن العاص۔ عبداللہ بن عمر ابن، میون پوتا بنہِ تِمن منٛز یِم کاتبینِ وحی آسن۔ میٲنِس أمِس پوتاہس دی پروردگار، میٲنِس أمِس زُرِس دی پروردگار یہِ شرف، یہِ آسہِ کاتبینِ وحین اندر، یہِ آسہِ وحی لیکھن والٮ۪ن اندر۔ یہِ چھُ کران پانے بیان۔ کُس کران بیان؟ عبداللہ بن عمر ابن العاص۔ بخاری چھُ کھولان یورٕ گٔژھِتھ کتاب العلم، دپان، ما من اصحاب النبی صلی اللہ علیہ وسلم احد اکثر حدیثا عنہ منی۔ دپان، صحابہ صٲب کۭتیاہ چھِ؟ لچھن منٛز۔ کۭتیاہ چھِ؟ لچھن منٛز۔ اکھ روایت چھِ 1,50,000۔ مگر بہٕ زن تراو تۄہہِ سوال پننٮ۪ن گوٚبرن، بہٕ چھُس تۄہہِ توجہ یژھان مبذول کرُن، بس، باقٕے چھُس نہٕ بہٕ عٲلم کینٛہہ، بہٕ چھُس طالب علم، البتہ تُہُنٛد توجہ چھُس یژھان پانس کُن۔ ییٚلہِ تُہۍ تمام سیرت چہِ کتاب پٔرِو، تاریخ چہِ کتاب پٔرِو، لچھن منٛز چھِ صحابہ۔ کٔژن منٛز؟ مگر 1300 ہٕنٛز سیرت چھِ کتابن منٛز درج۔ کٔژن شتن؟ 1300 صحابن ہٕنٛز سیرت چھِ نظرِ گژھان کتابو ذٔریعہٕ۔ باقٕے چھِ روٗدمٕتۍ پنُن پان لوٚبُے تھاوان، تِمو چھِ کٔرمٕژ گُمنام زندگی بسر۔ کیٛاہ چھےٚ کٔرمٕژ بسر؟ گُمنام زندگی۔ تِم چھِنہٕ ٲسمٕتۍ زیادٕ برونٛٹھ کُن یِوان۔ 1300 صحابہ صٲب چھِ تِم کتابو ذٔریعہٕ میلان، یِہٕنٛز سیرت چھِ أکِس کتابہِ منٛز، بیٚیِس کتابہِ منٛز، بیٚیِس کتابہِ منٛز نظرِ یِوان۔ تہٕ اکثر چھِ روٗدمٕتۍ ہِڈن۔ کیٛاہ چھِ روٗدمٕتۍ؟ ہِڈن۔ تہٕ دۄشوے کردار چھِ رۄبس پسنٛد۔ اگر نہٕ کانٛہہ برونٛٹھ کُن یی، تیٚلہِ کِتھ پٲٹھۍ پکہِ؟ مگر ییٚمِس طاقت آسہِ رۄبن دیُتمُت، سُہ ونہِ، ناوٕ بغٲرٕے تھٲیِو میٲنۍ تاریخ۔ ناوٕ بغٲر تہِ ہٮ۪کو تھٲیِتھ۔ ناوٕ بغٲر ٲس کُنہِ ساتہٕ تاریخ یہِ تہِ آسان، سۄ ٲس یِوان مُسلمانن ہٕنٛدِس زِٹھِس، مگر ٲسٕس یِوان سحر وقتس۔ کتھ وقتس؟ مُسلمانن اوس آسان کانٛہہ چیٖز ضروٗرت، یہِ ٲس خاتوٗنا اکھ یِوان، یہِ ٲس معلوٗم کران مُسلمانن ہُنٛد زیُٹھ کتہِ چھُ بسان۔ یہِ کینٛژھا أمِس گرِ اوس اویلیبل آسان، یہِ اوس گۄژرِ منٛز انان، پتہٕ ٲس تراوان مُسلمانن ہٕنٛدِس امیٖرس دروازس نٮ۪برٕ کنہِ، دروازس ٲس دستک دِوان۔ امیر اوس نٮ۪بر نیران، سُہ اوس گۄژُر تُلان، سُہ اوس دٔچھُن کھووُر نظرہ دِوان، یہِ کُس؟ اتہِ اوس نہٕ نظرِ یِوان کینٛہہ، مگر تٔمِس ٲس آسان یہِ تڑپ کہِ از چھِ اسلامس میانٮ۪ن 10 رۄپین، 20 رۄپین، 50 رۄپین، 100 رۄپیہِ ضروٗرت۔ سۄ ٲس تھاوان ہِڑن پنُن پان، سۄ ٲس نہٕ مسلمانن ہٕنٛدِس امیرس تہِ پنٕنۍ ذات ہاوان، پنُن پان ہاوان کینٛہہ۔ تِم کردار تہِ چھِ وٕنکیٚنس موجود، یِم دپن، محض لیکھِو تُہۍ ناو، مگر مےٚ ؤنِو یتھ کۭژاہ دارِ لگن، دروازٕ لگن۔ یتھ کۭژاہ دارِ لگن، دروازٕ لگن۔ دپان حض حافظ صٲب چھُ ونان، انتظامیہ چھُ ونان، 18 دارِ چھِ لگان، بیٚیہِ چھِ لگان پانٛژھ دروازٕ۔ مولوی صٲب، محض منٛگ ژٕ سارنٕے، دارِ گٔے مے ذمہٕ، دروازٕ گٔے مے ذمہٕ۔ یِتھ پٲٹھۍ اَسہِ اوترٕ گول مسجد جموں ہس اندر کوٚر، مغرب پٮ۪ٹھ عشاءس تام کوٚر اَسہِ اجتماع، مغرب پٮ۪ٹھ عشاءس تام۔ اَسہِ اوس بناوُن دوٚیِم پور، رب العالمینن کوٚر تیُتھ فضل تہٕ احسان، تتہِ گٔے کٔژ تام نفرٕے کھڑا۔ أکۍ دوٚپ، یِم سیرِ تِم گٔے مےٚ، بیٚیہِ دوٚپ، یِم دارِ تِم گٔے مےٚ، بیٚیہِ دوٚپ، یُس شِشتٕر سُہ گوٚو مےٚ، بیٚیہِ دوٚپ، ییٚمہِ سیٖمٹھ تہٕ سُہ گوٚو مےٚ۔ کٔژ تام نفر گٔے کھڑا، آنن تہٕ فانن منٛز نی اَسہِ 13 لچھ رۄپیہِ جمع کٔرِتھ۔ شامن نی اَسہِ کٔژ لچھ رۄپیہِ؟ 13 لچھ رۄپیہِ جمع کٔرِتھ۔ ییٚلہِ وۄنۍ اسلام آباد آسہِ، اسلام، نہ، نہ، تُہۍ ؤنِو زورٕ پہمتھ، اسلام آباد۔ ییٚتہِ چھُ اسلام آباد، ییٚتہِ اوس اسلام آباد، ییٚتہِ روزِ اسلام آباد۔ دٔپِو الحمدللہ۔ یہِ چھُ اسلام آباد۔ یہِ چھُ ژٲرِتھ آمُت ناو کرنہٕ۔ سینٹر تہِ حیران، نارتھ تہِ حیران، ییٚلہِ تہِ وٕچھان چھِ میڈیا ذٔریعہٕ۔ یِم ما چھِ کمٕے یِوان، یِم تہِ چھِ درجنہٕ وٲرۍ میڈیا وٲلۍ یِوان۔ یِمن تہِ چھُ تیُتھ کردار پانہٕ ؤنۍ اللہ تعالیٰ ہن کوٚرمُت عطا، یِم چھِنہٕ أکِس اکھ فارورڈ کرنہٕ خٲطرٕ تیارٕے۔ لہذا چھِ یِمن پٮ۪وان سارنٕے یُن وۄنۍ۔ کُنہِ ساتہٕ آسہِ ہن اکھا یِوان، پتہٕ آسہِ ہا سُے کران فارورڈ۔ ییٚتہِ چھِ آسان کیمرہ برونٛٹھ کنہِ تیٖتیٛاہ، تیٖتیٛاہ چھِنہٕ مُقتدی آسنٕے۔ کیازِ؟ یِم چھِنہٕ أکِس اکھ سوزنہٕ خٲطرٕ تیار۔ اتھ تہِ بنے لڑٲے، اتھ تہِ بنیو کمپٹیشن، اتھ تہِ بنیو مقابل۔ میانیو عزیزو، میانیو شفیقو، یہِ کردار چھُنہٕ اسلام پسند کران۔ کیازِ بعض اوقاتن اندر چھِ شام وقتن تیٖژ پرابلم گژھان، ییٚلہِ پانٛژھ پانٛژھ شےٚ شےٚ کیمرہ چھِ آسان، پتہٕ ییٚلہِ یِم لایٹ چھِ تراوان، أچھن پیوٚو باضٲبطہٕ طور شیٖشہٕ لاگُن۔ وجہ چھُ یِہوٚے، وجہ چھُ یِہوٚے۔ لہذا یِم چیٖز تہِ چھِنہٕ زیادٕ پسندیدٕ کینٛہہ۔ تہٕ بہرحال یِم آیہِ وۄنۍ، میانیو عزیزو، میانیو شفیقو، نارتھ تہِ حیران، سینٹر تہِ حیران۔ اسلام آبادس منٛز چھِ أکسٕے مجلس منٛز مسجد بنان۔ پٔرِو الحمدللہ۔ ییٚتہِ بنایہِ اسہِ، مےٚ یوٚتامتھ یاد چھُ، 50-60 مسجد بنایہِ، ییٚتہِ پٮ۪ٹھ اللہ تعالیٰ ہن اسہِ تہِ توفیق دیُت۔ وٕچھ اسلام آباد، نظر ترٲیِو، وُنہِ چھُ مےٚ وننَے اسلام آباد۔ الحمدللہ۔ یہِ گوٚو میون گوٚبُر، یہِ گوٚو میون عزیز، یہِ گوٚو میون شفیق، ییٚمۍ آسہِ 10-10 رۄپیہِ، 15-15 رۄپیہِ، رۄپے رۄپے کٔرمٕژ جمع بچہِ ٲسِتھ۔ مگر آز چھُ ییٚمِس ییٚتھٮ۪نس الحمدللہ مسجدِ ہُنٛد آلو، یہِ گوٚو پنٕنۍ بِگوار اننہٕ خٲطرٕ تیار۔ یِہوٚے گٔے منتقل کرٕنۍ پنٕنۍ وراثت پننِس یتھ مستقبلس کُن۔ لیکھِو پننِس رب العالمین سٕنٛدِس دربارس اندر پنُن ناو، دٔپِوس، بچن دِژ بِگوٲر، بہٕ چھُس خاندار، میٲنۍ گٔے سیرِ گٲڑۍ۔ ؤتھِو تھوٚد۔ کُس وۄتھِ تھوٚد گۄڈٕنِچ سیرِ گٲڑۍ؟ بِگوٲر ووٚتھ پنُن یہِ گوٚبُر، سیرِ گاڑِ کُس وۄتھِ گۄڈٕنیُک تھوٚد؟ اور دارِ کُس وۄتھِ گۄڈٕنیُک تھوٚد؟ دروازس کُس وۄتھِ گۄڈٕنیُک تھوٚد؟ 10 بیگ سیٖمٹو خٲطرٕ کُس وۄتھِ تھوٚد؟ 20 بیگ سیٖمٹو خٲطرٕ کُس وۄتھِ تھوٚد؟ یہِ چھُ اسلام آباد، ییٚتہِ روزِ ہمیشہِ اسلام آبادٕے انشاءاللہ رب العالمین سٕنٛدِ یژھنہٕ سۭتۍ۔ ییٚمِس گوٚبرٕ سٕنٛز یہِ عمل کٔرِن قبوٗل تہٕ یہِ بنٲیِن مستقبل خٲطرٕ اللہ تعالیٰ ییٚمہِ اُمت خٲطرٕ بٔڑ بارٕ دائی۔ أمۍ سٕنٛدِس مٲلِس ماجہِ شہلٲیِن چشمہٕ ییٚمِس اولاد سٕنٛدِ ذٔریعہٕ، سانٮ۪ن اولادن تہِ بنٲیِن چشمن ہُنٛد شہجار۔ آمین یا رب العالمین۔ میانیو عزیزو، یہِ ونان صحابہ سبو منٛز کُس؟ عبداللہ بن عمرو ابن العاص رضی اللہ تعالیٰ عنہ۔ دپان، ما من اصحاب النبی صلی اللہ علیہ وسلم احد اکثر حدیثا عنہ منی۔ یُس یِم لچھن منٛز صحابہ صٲبن ہُنٛد تعداد، میانہِ کھۄتہٕ اوسوٕ نہٕ حدیث کٕہٕنۍ زانان۔ میانہِ کھۄتہٕ اوسوٕ نہٕ حدیث کٕہٕنۍ زانان۔ یہِ چھُ ونان ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ دپان، میانہِ کھۄتہٕ اوس نہٕ حدیث کٕہٕنۍ زانان، مگر اکھ اوس میانہِ کھۄتہٕ علاوٕ زانان حدیث۔ ساروی کھۄتہٕ زیادٕ اوس حدیث زانان کُس؟ ابو۔ ما من اصحاب النبی صلی اللہ علیہ وسلم احد اکثر حدیثا عنہ منی۔ ابو ہریرہ ونان، میانہِ کھۄتہٕ اوس نہٕ کٕہٕنۍ حدیث زانان زیادٕ، مگر اکھ، الا ما کان من عبداللہ ابن عمرو۔ مگر اکھ صحابی اوس میانہِ کھۄتہٕ زیادٕ زانان حدیث۔ تٔمِس کیٛاہ چھُ ناو؟ عبداللہ بن عمرو ابن العاص رضی اللہ تعالیٰ عنہ۔ دپان کیازِ؟ وجہ تہِ کران پانے بیان۔ فرماوان، فإنه كان يكتب ولا أكتب۔ کیازِ عبداللہ بن عمرو ابن العاص اوس لیکھُن زانان، بہٕ اوسُس نہٕ ابو ہریرہ لیکھُن زانان۔ لیکھُن کُس اوس زانان؟ عبداللہ بن عمرو ابن العاص۔ بہٕ اوسُس نہٕ لیکھُن زانان، بہٕ اوسُس نہٕ لیکھُن زانان کینٛہہ۔ میانیو عزیزو، میانیو شفیقو، یِمو کٔر اسلامس پننہِ پننہِ بساط مطابق مدد۔ یِمن دوٚپُکھ، تۄہہِ چھُ پتہٕ پتہٕ روزُن، تۄہہِ چھُ وحی لیکھٕنۍ۔ یِم گٔے لیکھنہٕ خٲطرٕ تیار۔ ابو ہریرس دوٚپُکھ رضی اللہ تعالیٰ عنہس، فرمووُس، ژےٚ چھُے شوق حدیث گژھِ روزُن مےٚ یاد؟ اہن حض۔ فرمووُس، تیٚلہِ کری دعا، ژادر بچھاو، دعا کری محمد رسول اللہ۔ یِمو کٔر پننہِ پننہِ استطاعت مطابق دینس خدمت۔ از چھِ اسہِ تہِ حق بنان، ییٚمہِ دینُک تقاضہٕ چھُ یِہوٚے۔ اسہِ تہِ چھُ حق بنان، أسۍ تہِ کرو پننہِ پننہِ بساط مطابق۔ بہٕ چھُس تبلیغٕچ تھاوان مہارت، مےٚ چھِ زٕ ترٛےٚ حرف پٔرمٕتۍ، بہٕ کرس تبلیغ کرنہٕ سۭتۍ خدمت۔ ژےٚ چھے اللہ تعالیٰ ہن رۄپیہِ 10 دِژمٕژ، ثم لتسألن یومئذ، دۄہ چھُ یِنہٕ وول۔ مےٚ پرٛژھِ اللہ تعالیٰ، اگر ژےٚ طاقت اوسُے گامہٕ پتہٕ گامہٕ پھیرنس، پتہٕ یہِ کتھ لُکن تام واتناونس، ون سا، ییٚلہِ جوٲنی ٲسٕے، صحت اوسُے، گوکھا گامہٕ پتہٕ گامہٕ؟ مےٚ تھٲو، بہٕ تھاوٕ یوٚتام رۄب توفیق دِیہِ، بہٕ تہِ تھاوٕ پنٕنۍ تاریخ رقم کٔرِتھ۔ مےٚ چھِ کتھ وننُک، کتھ پِلناونُک اللہ تعالیٰ ہن دیُتمُت طاقت۔ کٲنٛسہِ چھِ اللہ تعالیٰ ہن کٔرمٕژ رۄپیہِ 10 عطا، أمِس چھُ وننہٕ آمُت، ان تنصروا اللہ ینصرکم۔ اگر یژھان چھُکھ مےٚ تہِ گژھِ کرُن مدد پروردگار، رۄپیہِ وول۔ رۄب چھُ دپان، بہٕ کرے تیٚلہِ مدد ییٚلہِ ژٕ بنکھ میٲنِس دیٖنس مدد کرن وول۔ کٲنٛسہِ چھُ طاقت ساس، کٲنٛسہِ چھُ طاقت لچھ۔ یِہوٚے تاریخ چھِ سانٮ۪ن اسلافن ہٕنٛز۔ اعلان کوٚرُکھ، من ذا الذي يقرض الله قرضا حسنا۔ یِتھ پٲٹھۍ ییٚتہِ گوٚو اعلان، از ہسا چھِ ییٚتہِ سیٖر اَسہِ ضروٗرت، بیٚیہِ چھِ سیٖمنٹ ضروٗرت، بیٚیہِ چھِ دارِ ضروٗرت، بیٚیہِ چھِ دروازٕ ضروٗرت، بیٚیہِ چھِ اَسہِ سٮ۪کھ ضروٗرت۔ اَسہِ ہسا چھِ سیرٮ۪س چھِ اَسہِ الحمدللہ رب العالمین 18 گاڑِ ضروٗرت، زٕ چھِ آمژٕ، 16 چھِ ضروٗرت وٕنہِ۔ تتہِ تہِ گوٚو اعلان۔ اعلان کرن وول اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ یکدم گٔے یِم طاقتور پانہٕ ؤنۍ کران مشورٕ، آسوٗدٕ حال پانہٕ ؤنۍ کران مشورٕ۔ ساروی دوٚپ، دوٚپُکھ، أسۍ گژھو پننہِ پننہِ استطاعت مطابق۔ درٛاے۔ تتہِ ٲسۍ نہٕ پتھ روزان کانٛہہ۔ مگر اکھا چھُ، تٔمۍ دوٚپ، بہٕ تے گژھا، مگر أمۍ دِژ گرِ نظرا، اتہِ چھُنہٕ کِہیٖنۍ۔ أمۍ دِژ گرِ نظر، اتہِ چھُنہٕ۔ دوٚپُن، ہے، بہٕ تے گژھٕ ناو لیکھناوُن توتہِ، اگر نہٕ بہٕ زٕ گاڑِ ہٮ۪کہٕ دِتھ تہٕ أڑ گٲڑۍ گژھِ میٲنۍ تہِ آسٕنۍ۔ اگر نہٕ بہٕ پانٛژھ دارِ ہٮ۪کہٕ دِتھ تہٕ اکھ دٲرا گژھِ میٲنۍ تہِ آسٕنۍ۔ اگر نہٕ بہٕ 1000 ہٮ۪کہٕ دِتھ تہٕ 100 رۄپیہِ گژھِ میون تہِ۔ مگر أمۍ دِژ گرِ نظرہ، اتہِ چھُنہٕ کِہیٖنۍ۔ نہ ٲس بِگوٲرٕے، نہ ٲس وٲجی، نہ ٲس سۄنٕے، نہ ٲس چاندی۔ أمۍ دوٚپ، وۄنۍ چھِ اکھ وتھ۔ وٕچھِو جذبہٕ کیٛاہ اوس۔ أمۍ دوٚپ، اکھ وتھ چھِ۔ یہِ گوٚو یورے، یہوٗدۍ اوس أمِس ہمساے۔ دوٚپنس، ژےٚ چھُے باغ؟ اہن سا، باغٕے چھُ مےٚ۔ از دِمے بہٕ راتس ژےٚ باغس آب۔ مُزوٗرۍ وُزوٗرۍ چھُکاو نہٕ بہٕ یورٕ کینٛہہ، یہِ ژٕ اورے دِکھ تی۔ دوٚپنس، ہے، مےٚ چھُنہٕ آب دیُنُے از باغس۔ یہوٗدۍ چھُس ونان، مےٚ چھُنہٕ آب دیُن۔ دوٚپنس، نہ، میانہِ موٗجوٗب دِ وۄنۍ آب، پتہٕ یہِ ژےٚ توفیٖق میلہِ، تی دیٖزِ مےٚ۔ یہِ ژےٚ توفیٖق میلہِ۔ دوٚپنس، وۄنۍ ییٚلہِ ژٕ زورٕے چھُکھ کران، بہٕ دِمے 4 کِلوٗ کھٔزٕر۔ کٔژ کِلوٗ؟ 4 کِلوٗ۔ دوٚپنس، اچھا، گوٚو صحیح۔ چھُ یہِ ساران آب، دِوان چھُ یہِ کُلہِ پتہٕ کُلہِ آب، کھالان چھُ یہِ امہِ کیہرِ منٛز آب، دِوان چھُ یہِ یتھ باغس آب۔ یپٲرۍ چھُ رسول اکرم صلی اللہ علیہ وسلم کران باقین ہُنٛد مال جمع۔ رسول اللہ صلی اللہ علیہ وسلم چھُ نیرُن تبوک کُن۔ پیغمبر صلی اللہ علیہ وسلمس یُتھُے مال باسیو گوٚو جمع، رسول اللہ صلی اللہ علیہ وسلمو فرمو، ؤتھِو سا۔ مال گوٚو الحمدللہ کٲفی جمع تہٕ نیرو۔ مگر جبریل آو علیہ الصلوۃ والسلام۔ اللہ اکبر۔ اہن حظ، مال کوٚروٕ تۄہہِ جمع؟ أکۍ دِتۍ 500 گُرۍ، بیٚیہِ دیُت یہِ گرس منٛز اوس تہِ سورُے، بیٚیہِ دِژ نصف پراپرٹی، مگر وُنہِ چھُ مالُک سردار یِنَے یا رسول اللہ۔ مسلمان چھُ سونٛچان، اما یہِ کُس چھُ؟ ییٚمۍ سٲرٕے پراپرٹی دِژ، یہِ چھُنہ مالُک سردار؟ ییٚمۍ نصف دِژ، یہِ چھُنہ مالُک سردار؟ ییٚمۍ 300، 500 گُرۍ دِتۍ، یہِ چھُنہ مالُک سردار؟ وۄنۍ چھِ کیوریازٹی منٛز مسلمان، یہِ کُس سا چھُ؟ بڑٕ کمزور قدمو آو انصٲری مسلمان۔ مندٕچھ مندٕچھ۔ دوٚپُن، مےٚ گوٚو ژیر یِنس منٛز، یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر مےٚ مہ حظ کٔرِو تُہۍ ڈانٛٹھ ڈپٹ، بہٕ وَنہٕ پنُن وجہ مےٚ کیٛازِ گوٚو ژیر یِنس منٛز۔ ییٚلہِ تۄہہِ اعلان کوٚروٕ، یا رسول اللہ، یہِ چھِ اسلاف۔ اتہِ چھِ انسانس پننِس پانس پٮ۪ٹھ شرم گژھان۔ شاید چھُنہٕ کانٛہہ مسلمان سُہ یُس نہٕ 10,000 رۄپیہِ دِنُک طاقت چھُ تھاوان۔ لۄکٹہِ کھۄتہٕ لۄکُٹ گرٕ تہِ ہیٚکہِ 10,000 دِتھ۔ ہیٚکیٛاہ؟ نہ، میٲنِس کٔرِو تُہۍ سیکنڈ، اگر بہٕ پوٚز چھُس ونان، پوٚز چھُسا ونان کِنہٕ کمزوری چھم؟ 10,000 ما چھُ بوٚڑ کانٛہہ رقم؟ 10,000 ہیٚکہِ از کانٛہہ نتہٕ کانٛہہ دِتھ، یُس لۄکٹہِ کھۄتہٕ لۄکُٹ آسہِ۔ مگر أمِس چھُنہٕ 10 رۄپین ہُنٛد تہِ طاقت، مگر جذبہ ایثار کیٛاہ اوس؟ یہِ چھُنہٕ صرف وعظٕ سۭتی یوت پوٚکمُت کینٛہہ، یہِ دیٖن تبلیغ سۭتی یوت پوٚکمُت کینٛہہ، اتھ چھِ آمٕتۍ عملی کردار ہاون وٲلۍ برونٛہہ کُن۔ از یۄس کمزوری چھِ، از چھِنہٕ أسۍ عملی کردار ہاونہٕ خٲطرٕ تیار، از چھِ أسۍ عملی طور واریاہ کمزور۔ أمۍ دوٚپ، مےٚ مہ حظ کٔرِو ڈانٛٹھ ڈپٹ، بہٕ گوٚوُس لیٹ، وجہ چھُ، ییٚلہِ تۄہہِ اعلان کوٚروٕ یا رسول اللہ، مےٚ تہِ دِژاے گرس منٛز نظرا گُزرا، مگر گرس منٛز اوس نہٕ۔ پتہٕ گوس بہٕ یورے یہوٗدِس، تٔمِس ووٚن مےٚ، وَن سا، ژٕ کیٛاہ دِکھ مٔزوٗرۍ، بہٕ دِمے راتس آب باغس۔ تٔمۍ حظ کوٚر لفظ 4 کِلوٗ کھٔزٕر۔ کٔژ کِلوٗ؟ گرس تہِ دِژٕم نظرا، اتہِ وٕچھُم گرس منٛز تہِ نہٕ کِہیٖنۍ۔ گرس منٛز تہِ نہٕ۔ وۄنۍ کٔرٕم یِمن 4 کِلوٗ کھٔزرن زٕ حصہٕ۔ 2 کِلوٗ تھٲیِم گرِ یا رسول اللہ۔ 2 کِلوٗ أنِم تُہنٛدِس خدمتس منٛز۔ یورٕ دورُس پنُن دامنِ مبارک جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم 2 کِلوٗ کھٔزٕر پھِرنٲے سٲرسٕے مال ڈیرس أنٛدۍ پیٚٹھۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہا کھٮ۪وان مالن تہٕ پانن مٔلۍ بدل جنت دِوان۔ مولوی صٲبن ووٚن، مولوی عبدالغنی شُپیانی، سٲری پٔرِو رحمت اللہ۔ دوٚپُن، ہا کھٮ۪وان مالن تہٕ پانن مٔلۍ بدل جنت دِوان۔ مگر مال ما عبدالغنی چھُے، گژھ پنُن زُو کُنہِ زِ ہے۔ مال ما عبدالغنی چھُے، گژھ پنُن زُو کُنہِ زِ ہے۔ بوٗزِو تیٚلہِ یِمن دۄن مٲلۍ پوترن ہٕنٛز تہِ داستان۔ مول اوس انور شُپیانی، سٲری پٔرِو رحمت اللہ۔ نیٚچوٗ اوس عبدالغنی شُپیانی رحمت اللہ۔ درسگاہن منٛز یِتھ پٲٹھۍ از نورانی قٲیدٕ پرناوان، یِتھ پٲٹھۍ از الحمدللہ اسلٲمی تعلیٖمات پرناوان، یِتھ پٲٹھۍ از نمازِ نبوی پرناوان، یِتھ پٲٹھۍ از قرآنِ مجیدُک تفسیٖر پرناوان، حدیث پرناوان۔ امہِ وقتہٕ ٲسۍ درسگاہن منٛز پرناوان کریٖمے نامِ حق۔ کیٛاہ ٲسۍ پرناوان؟ کریٖمے نامِ حق۔ عبدالغنی صٲبن لوگ نیاے مولوی انور شُپیانی رحمت اللہ علیہ، مےٚ تہِ گژھِ کریٖمے نامِ حق۔ مولوی صٲب چھُس دپان، گوٚبرو، ابا جانس چھُنہٕ طاقت، سُہ ہیٚکہِ أنِتھ کریٖمے نامِ حق۔ مگر نیٚچوٗ چھُ لۄکُٹ، یہِ چھُ لاگان مولوی انورس نیاے، مےٚ گژھِ آسٕنۍ ضروٗر کریٖمے نامِ حق۔ مولوی صٲب چھُس دپان، ابا جانس چھُنہٕ طاقت۔ عبدالغنی گوٚو ویہڑِ رحمت اللہ علیہ، دوٚپنس، نسا مےٚ گژھِ آسٕنۍ کریٖمے نامِ حق۔ ییٚلہِ نہٕ عبدالغنی چھُ تھپھٕے تُلان، دوٚپنس، ولہٕ تیٚلہِ دِمے ژےٚ بہٕ کریٖمے نامِ حقس بدل تحفہٕ۔ دوٚپنس، بِچھاو میٲنۍ سفید ژادر۔ تیٚلہِ ٲسۍ بُزرگ سٲنۍ ژادر ولان، از تہِ کُنہِ کُنہِ جایہِ رٮ۪واج ونٛدس۔ سفید ژادر ٲس ؤلِتھ مولوی انور شُپیانی رحمت اللہ علیہ۔ دوٚپنس، بِچھاو یِہوٚے ژادر۔ ژادر بِچھٲو عبدالغنی شُپیانی رحمت اللہ علیہ۔ قلم اوس نہٕ اویلیبل، ژٕنہِ سۭتۍ دیُتنس لیکھِتھ کریٖمے نامِ حقس بدل ژادرِ پٮ۪ٹھ اکھ کِتاب۔ تتھ کِتابہِ چھُ از ناو حلیمہ۔ کیٛاہ چھُس ناو؟ حلیمہ۔ یِمے چھِ گٔمٕتۍ یہِ دعوت پھٲلاوان پھٲلاوان لداخ تام۔ کوٚت گٔمٕتۍ؟ یپٲری گٔمٕتۍ الحمدللہ ضلع اسلام آباد کِنۍ۔ ضلع اسلام آباد کِنی گٔمٕتۍ الحمدللہ۔ ضلع اسلام آبادس شرف، سورہ یوسفُک یُس تفسیٖر لیوٚکھمُت مولوی انور شُپیانی، سٲری پٔرِو رحمت اللہ علیہ۔ یہِ چھُکھ لیوٚکھمُت بٹہٕ کوٗٹِس اندر۔ کتہِ؟ بٹہٕ کوٗٹس اندر چھُ سورہ یوسفس تفسیٖر لیوٚکھمُت مولانا انور شُپیانی رحمت اللہ علیہ۔ یپٲری چھِ تٔرمٕتۍ لداخ، مگر لداخ کِس سفرس اندر چھُ یزار ژھیوٚنمُت مولوی انور شُپیانی رحمت اللہ علیہ۔ سٕژن پنداو ٲس نہٕ سۭتۍ۔ تاریخ ونان، تاریخ اہل حدیث، أمۍ چھِ کنڈیو سۭتۍ پنُن یزار کوٚرمُت بند۔ وۄنۍ گوٚژھ پوشُن یوٚت تام بہٕ لداخ واتہٕ۔ یوٚت تام بہٕ کوٚت واتہٕ؟ لداخ واتہٕ۔ بٹہٕ کوٗٹ نیرنہٕ پتہٕ چھُ کاندُر سمکھیومُت، بۄچھِ چھِ لٔجمٕژ مولوی انور رحمت اللہ علیہس۔ کاندر باے چھِ ٲسمٕژ ژۄچہِ پجہِ نِش۔ مولوی انورن چھُس ووٚنمُت، دِکھ نا ژۄچہِ وڑا، بۄچھِ لٔج، بۄچھِ لٔج، دِکھ نا ژۄچہِ وڑا۔ کاندر باے گٔے پننِس خاوندس کُن مُخٲطِب، باریش انسانا، مس چھُ زیوٗٹھٕے پہم۔ چھُ مس زیوٗٹھٕے پہم اوسمُت أمِس۔ أمۍ سٕنٛز تاریخ تہِ چھِ عجیٖب۔ یُس بتہٕ مالوٗ تُہۍ لبان چھِو، ییٚتہِ قریباً اَسہِ 25 مساجد چھِ وٕنکیٚنس۔ کۭژاہ؟ 25 مساجد۔ یتھ بٹہٕ مالنِس منٛز وٕنکیٚنس ہوپ چھُ چلان۔ ییٚتہِ الحمدللہ، اگر نہٕ مےٚ مبالغہ آمیزی گژھِ، ییٚتہِ أکسٕے حلقس چھُ قریباً قریباً کرورن منٛز بجٹ۔ ہوپ چلاونس اندر، باقی سینٹر چلاونس اندر۔ ییٚلہِ تُہۍ بٹہٕ مالنِچ تاریخ کٔرِو، تاریخ اہل حدیثس منٛز مطالعہ، تتہِ کیٛاہ چھُ؟ تتہِ چھُ ڈار صٲب اوسمُت گۄڈٕنیتھ۔ یہِ چھُ اوسمُت بتہٕ مالوٗ، اتہِ چھُ اوسمُت باضٲبطہٕ طور دانہِ یِوان وۄپداونہٕ۔ تیٚلہِ ٲسۍ زٔمیٖنس پٮ۪ٹھ تھاوان بتہٕ پیوٚنٛڈ، نٮ۪مازِ پیوٚنٛڈ۔ ییٚتھس پتہٕ زٔمیٖندار ٲسۍ بتہٕ کھٮ۪وان، بیٚیہِ ٲسۍ نٮ۪ماز پران۔ مولوی صٲبس لوٚگ اپٲری چکر۔ مولوی انور شُپیانی، سٲری پٔرِو رحمت اللہ۔ أمۍ لٲج بٹہٕ مالنہِ زِ اتھ نٮ۪مازِ پیٚنٛدِ پٮ۪ٹھ، بتہٕ پیٚنٛدِ پٮ۪ٹھ کیٛاہ پرٕنۍ؟ نٮ۪ماز۔ یہِ ڈار صٲب یُس خۄجہِ اوس، أمِس پیٚیہِ نظر، أمِس اوس زیوٗٹھٕے پہم مس مولوی انور صٲبس۔ أمِس پیٚیہِ نظر، یہِ چھُ کران رفع الیدین، اتھ تُلان تھوٚد۔ ڈار صٲب اوس نہٕ اوٚتتھ تام اہل الحدیث کینٛہہ۔ أمۍ دوٚپ، یہِ کُس درویشا، یہِ کُس نوٚوُے مجنوٗنا، یُس یِژھ نماز پران، یہِ چھَنہٕ اَسہِ وٕچھمٕژ وٕنیُک تام۔ مولوی انور ییٚلہِ سلام چھُ پھِران، دوٚپُن، الحمدللہ، مےٚ تہِ آو مجنوٗن وننہٕ، یِتھ پٲٹھۍ میٲنِس سردار محمد رسول اللہ صلی اللہ علیہ وسلم آسا وننہٕ شٲعر تہٕ مجنوٗن، از آیہِ مےٚ تہِ سۄے پام دِنہٕ، الحمدللہ۔ ییٚلہِ ڈار صٲبن یہِ بوٗز، دوٚپنس، بیٚیہِ وَن، کیٛاہ چھُکھ وَنان؟ دوٚپنس، یہِ ووٚنُتھ نہٕ ژےٚ یوت، یہِ چھُ وننہٕ آمُت، ییٚلہِ ییٚمہِ دعوتُک آغاز کوٚر مکس اندر محمد رسول اللہ صلی اللہ علیہ وسلم، تِمن تہِ چھُ وننہٕ آمُت، کیٛاہ سا یہِ چھا ووٚتھمُت؟ أسۍ گژھو ییٚمۍ سٕنٛدِ دعوتٕکۍ مُتٲثِر۔ أئنا لتارکو آلہتنا لشاعر مجنون۔ کیٛاہ سا یہِ چھا ووٚتھمُت؟ ییٚمِس جوان سٕنٛدِ دعوتہٕ سۭتۍ گژھو أسۍ مُتٲثِر۔ یہِ چھُ شٲعر، یہِ چھُ مجنوٗن، نعوذ باللہ۔ دوٚپنس، ژےٚ ووٚنُتھ مےٚ از مجنوٗن، مگر یہِ چھُ گۄڈٕ وننہٕ آمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ڈار صٲبن ییٚلہِ کتھ بوٗز، دوٚپنس، وۄنۍ ژلہِ مےٚ تیٚلہِ یہِ دِلہٕ پٮ۪ٹھ یہِ بور، ییٚلہِ وۄنۍ راتس ژٕ مےٚ نِش بیٚہکھ۔ کٔمِس نِش؟ ڈار صٲبس نِش۔ ڈار صٲبن نیوٗ انور صٲب گرٕ۔ مولوی صٲب گرٕ گژھ، یہِ چھا سہل کتھا؟ سُہ بیٚہیا ژھۄپہٕ کٔرِتھ؟ مولوی صٲب بیٚہیا ژھۄپہٕ کٔرِتھ؟ انور صٲبن لوگ واز پرُن ڈار صٲبس۔ ییٚلہِ صُبحن فجر پرنہِ گٔے دۄشوے، الحمدللہ، ڈار صٲب گوٚمُت انور صٲبنہِ دعوتہٕ سۭتۍ راتسٕے مُتٲثِر۔ صُبحس ییٚلہِ فجر پرنہِ درٛاو تہٕ ڈار صٲب تہِ کران رفع الیدین۔ گٔے بٹہٕ مالنِس منٛز دعوت اہل حدیث شروع، تہٕ از چھِ 25 مساجد، الحمدللہ۔ لۄکچہِ بجہِ کٔژ؟ 25 مساجد۔ تہٕ کاندر باے دوٚپُن، دِکھ نا ژۄچہِ وڑا۔ کاندر باے وٕچھ خاندارس کُن، دوٚپنس، ییٚتہِ چھُ نٮ۪برٕ کنہِ مگر باریش انسان، أمۍ سُنٛد بُتھ چھُ ونان یہِ گژھِ آسُن با اخلاق، با ایمان۔ تہٕ یہِ چھُ دپان، ژۄچہِ وڑا دِ، اگر زندٕ تھٲے رۄبن، اورٕ یِتھ والو حق نکھٕ، اورٕ یِتھ والو حق۔ چون کیٛاہ ونُن، دِمہٕ سا؟ کاندر تہِ دِژ نظرا مولوی انور سٕنٛدِس رویس کُن، دوٚپنس، دِ سا۔ مےٚ چھُ باسان، أمۍ سُنٛد روے چھُ ایماندارانہٕ روے، دِتھ ژۄچہِ وڑا۔ تہٕ اَمہِ پتہٕ چھُ ووتمُت یتھ لداخس اندر، الحمدللہ، وٕنکیٚنس چھِ رب العالمین سٕنٛدِ یژھنہٕ سۭتۍ اہل حدیثن ہٕنٛز اکھ کھیپ اکھ تیار، بلکہ یُس ٲخری علاقہٕ، اس کے بعد دوسرا ملک آتا ہے۔ تمہِ پتہٕ چھُ دوٚیِم مُلک یِوان، بہٕ چھُس گوٚمُت تور تہِ، تُرتُک۔ تُرتُک کُس ٲخری حصہٕ چھُ، توٚتتھ تام تہِ چھُ ووتمُت قال اللہ، قال رسول اللہ۔ یہِ چھُ قربٲنی دِژمٕژ۔ از چھِ أسۍ دعوے دار واریاہ، مگر قربٲنی دِنس منٛز چھُ تھوڑا ہچکچاہٹ کران۔ وقت ہیوٚتُن اختتام گژھُن، مےٚ چھُ HMT، تِمن اگر از گژھِ پروگرام مِس، تِم دپن واریاہ کینٛہہ، تِمن گٔے قریباً ستھ پروگرام وُنیُک تام معطل میٲنۍ۔ از چھُ مےٚ تِمن وعدٕ کوٚرمُت، از ہسا یِمہٕ بہٕ انشاءاللہ۔ وۄنۍ چھُ مےٚ HMT واتُن زانہ کوٗٹ، مگر زانہ کوٗٹ واتنہٕ برونٛٹھ کرو گۄڈٕنیتھ یتھ مسجد شریفس یہِ کینٛژھا از انشاءاللہ تۄہہِ نِش مُمکِن سپدِ۔ سیٖر کۭژاہ سپدِ مُمکِن، گۄڈٕ ؤتھۍ تو سیریو خٲطرٕ تھوٚد، پتہٕ ؤتھۍ تو داریو خٲطرٕ تھوٚد، پتہٕ ؤتھۍ تو دروازو خٲطرٕ تھوٚد، پتہٕ ؤتھۍ تو سیٚکہِ خٲطرٕ تھوٚد۔ اسہِ چھِ دارِ 18 ضروٗرت۔ اور سیٖر چھِ اَسہِ 12 گاڑِ ضروٗرت تہٕ خوشخبری چھِ زٕ گاڑِ چھِ آمژٕ، وۄنۍ چھِ 10 گاڑِ ضروٗرت۔ تہٕ اکھ گٲڑۍ دپان محترم، اگر تھوٚد ؤتھِو، اللہ تعالیٰ دِیہِ قدمن انشاءاللہ مدد۔ پانٛژھ بیگ سیمنٹ تہٕ اکھ گٲڑۍ الحمدللہ سیٖر۔ وۄنۍ روزٕ صرف نو گاڑِ۔ وٕچھو، نو نفر کم وتھن، کھُندرٕکۍ تھوٚد، چکہِ کھُندرٕکۍ تھوٚد، ییٚمہِ علاقٕکۍ مسلمان تھوٚد۔ دوٚیِم نفر تہِ وتھن تھوٚد، دٔچھنہِ طرفہٕ، کھوورِ طرفہٕ۔ گۄڈٕ کرو انشاءاللہ سیٖر مکمل رب العالمین سٕنٛدِ یژھنہٕ سۭتۍ۔ یہِ چھُ سُہ علاقہٕ ییٚتہِ اکوے تہِ ہیٚکہِ زٕ زٕ گاڑِ، ژور ژور گاڑِ دِتھ رب العالمین سٕنٛدِ یژھنہٕ سۭتۍ۔ سیٖر چھِ اَسہِ نو گاڑِ وۄنۍ پرٕ، بیٚیہِ چھِ اَسہِ دارِ 18 کرنہِ یتھ انشاءاللہ وٕنکیٚنس تُہنٛدِ ذٔریعہٕ مکمل۔ بیٚیہِ چھِ دروازٕ پانٛژھ، بیٚیہِ چھِ سیٖمٹس 130 بیگ، بیٚیہِ چھِ سیٚکٮ۪س پانٛژھ گاڑِ۔ وٕچھو دارٮ۪و خٲطرٕ کُس گژھِ کھڑا۔ تھٲیِو سا میٲنۍ زٕ دارِ، ترٛےٚ دارِ۔ دروازو خٲطرٕ کُس مسلمان گژھِ کھڑا؟ تمہِ پتہٕ کرو دعا، تمہِ پتہٕ نیرو۔ تہٕ اعلان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلمن حدیث قدسیس اندر، رب ہسا چھُ ونان، اے یا ابن آدم، اے اولاد آدم، انفق انفق علیک، ژٕ گژھ میانہِ وتہِ منٛز خرچاون، ژےٚ پٮ۪ٹھ خرچایہِ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ رب العالمین سٕنٛدِ یژھنہٕ سۭتۍ گژھِ یہِ وٕنکیٚسٕے مکمل گژھُن۔ تمہِ پتہٕ کرو انشاءاللہ دعائیہ کلمات تہٕ تمہِ پتہٕ نیرو۔ سیٖمٹس 10 بیگ پنٕنۍ محترم، اللہ تعالیٰ کٔرِنۍ یِہُنٛد یہِ نذرانہٕ قبوٗل، دیٖن و دُنیا کٔرنکھ آباد۔ محمد یاسین صٲب دپان، میٲنۍ تھٲیِو نقدی اکھ گٲڑۍ، الحمدللہ، پنٕنۍ محترم اکھ گٲڑۍ، الحمدللہ۔ تہٕ اللہ تعالیٰ کٔرِنۍ یِہُنٛد نذرانہٕ قبوٗل، دیٖن و دُنیا کٔرنکھ آباد۔ عیالُک ہٲنِس بہار پروردگار، ایٖمانس کٔرنس رٲچھ پروردگار۔ محمد یاسین صٲب دپان، میٲنۍ تھٲیِو نقدی 30,000 اکھ گٲڑۍ۔ الحمدللہ۔ دپان 30,000 تھٲیِو، وۄنۍ روزِ اسہِ صرف ٲٹھ گاڑِ پرٕ۔ الحمدللہ۔ پانٛژھ بیگ سیٖمٹھ پنٕنۍ محترم، اللہ تعالیٰ کٔرِنۍ یِہُنٛد نذرانہٕ قبوٗل۔ ہاں؟ مختار احمد گنے صٲب دپان، میٲنۍ تہِ تھٲیِو اکھ گٲڑۍ، اللہ تعالیٰ کٔرنس یہِ نذرانہٕ قبوٗل، دیٖن و دُنیا کٔرنس آباد، اہل و عیالس کٔرنس رٲچھ۔ وۄنۍ روز ستھ گاڑِ، مسلمان گژھن کھڑا۔ گوہر احمد وانی دپان، میانہِ طرفہٕ تہِ تھٲیِو اکھ گٲڑۍ۔ ہاں؟ سیٖر اکھ گٲڑۍ پنُن محترم، اللہ تعالیٰ کٔرنیو قبوٗل، دیٖن و دُنیا کٔرنیو آباد۔ وۄنۍ دپان گوہر صٲب، میٲنۍ اکھ گٲڑۍ، محترم سٕنٛز اکھ گٲڑۍ، وۄنۍ روز پانٛژھ گاڑِ۔ پانٛژو گاڑیو خٲطرٕ گژھن پانٛژھ نفر کھڑا، بس پانٛژھ نفر۔ امہِ پتہٕ کرو انشاءاللہ دارٮ۪ن ہُنٛد سلسلہٕ شروٗع رب العالمین سٕنٛدِ یژھنہٕ سۭتۍ۔ پانٛژھ نفر چھُنہٕ ییٚتہِ مجموعہ منٛز مُشکِل کینٛہہ۔ ییٚتہِ یِتھۍ باغٲرت مُسلمان آسن، تِمن نِش چھُنہٕ پانٛژھ گاڑِ وۄنۍ مُشکِل کینٛہہ۔ بیٚیہِ دپان، حالٕے چھِ اسہِ زینا بانو گُزریمٕژ، تِمو چھُ اعلان کوٚرمُت، دپان، میانہِ طرفہٕ یِہنٛدیو لواحقیٖنو أمِس ماجہِ ہٕنٛدِ دعایہِ مغفرت خٲطرٕ لرِ لرِ کٔرنس جنت عطا۔ دپان، 20 بیگ سیٖمٹھ تھٲیِو سانہِ بدل، رب العالمین کٔرنس جنت الفردوسس اندر جاے، باقٕے امواتن سان۔ بیٚیہِ چھُ پُلوامہِ پٮ۪ٹھ اکھ 10 بیگ سیٖمٹھ پنٕنۍ محترم، رب العالمین کٔرنیو نذرانہٕ قبوٗل، دیٖن و دُنیا کٔرنیو آباد۔ یِم بیمار ییٚمہِ علاقٕکۍ، تِمن کٔرِن شفایہِ کاملہ، شفایہِ عاجلہ۔ مگر پانٛژھ گاڑِ یِم سیرِ وۄنۍ پتھ روزنہِ، یہِ چھُنہٕ ییٚمہِ مجموعہ خٲطرٕ تہٕ ییٚمہِ علاقہٕ خٲطرٕ زیبا تہٕ شایان کینٛہہ۔ داریو خٲطرٕ کُس گژھِ گۄڈٕنیُک کھڑا؟ میٲنۍ اکھ دٲر۔ داریو خٲطرٕ کُس گژھِ، دروازٕ خٲطرٕ کُس گژھِ کھڑا؟ یُس زن گۄڈٕنیُک۔ ہاں؟ ہاں؟ پانٛژھ، الحمدللہ، پٔرِو الحمدللہ۔ کٔرنس اللہ تعالیٰ پانٛژھ جنت عطا۔ جنت چھِ ٲٹھ دروازٕ تھاوان، أمۍ دِژ پانٛژھ۔ رب العالمینس دپو، پروردگار کٔرنس پانٛژھ جنت عطا، اہل و عیالس سان۔ وۄنۍ کٔژ روز؟ 18 منٛز بس پانٛژھ۔ وۄنۍ کٔژ روز؟ 13۔ ؤتھۍ تو بیٛاکھ مُسلمانہ، یُس دپہِ، میانہِ گٔے ژور، میانہِ گٔے ترٛےٚ، میانہِ گٔے زٕ۔ 13 مُسلمان گژھن کھڑا یِمو داریو خٲطرٕ۔ اللہ تعالیٰ کرٮ۪کھ پننِس رحم و کرمس اندر جاے۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم ہاو قسم ہٲیِتھ۔ قسم کُس ہاوان؟ نبی رحمت صلی اللہ علیہ وسلم۔ اگر نہٕ قسم ہاین، شک اوسا کینٛہہ؟ مگر یہِ گٔے کلامٕچ عظمت۔ ہاں؟ 50 بیگ، الحمدللہ۔ ناو گوٚبُر میون تہٕ یِمن ون پانے۔ 50 بیگ سیٖمٹھ کٔرنس اللہ تعالیٰ ٲٹھوے جنت عطا۔ والدینن سان، اہل و عیالس سان۔ سیٖمٹٕچ ہیٚژٕن اسہِ انشاءاللہ مکمل گژھٕنۍ سیٖمٹھ۔ ہاں؟ پانٛژھ بۄہرِ پنُن محترم، اللہ تعالیٰ کٔرِن یِہُنٛد نذرانہٕ قبوٗل، دیٖن و دُنیا کٔرنیو آباد، جنت الفردوسس اندر کٔرنیو جاے مٲلِس ماجہِ سان، اہل و عیالس سان۔ وۄنۍ روزٕ 13، 13 دارِ پانٛژھ درواز۔ دروازو خٲطرٕ کُس گژھِ گۄڈٕنیتھ آغاز کرن؟ درواز، دارِ، تہٕ بیٚیہِ روز اسہِ یِم سیٚکٮ۪س پانٛژھ گاڑِ وٕنکیٚنس یتھ مجموعس اندر اُمید قوی، یِم سٲری مسلمان گژھن انشاءاللہ تیار۔ وٕچھِو، دِیِو نظر، یہِ چھُ مےٚ تۄہہِ برونٛہہ کنہِ کاکز۔ لۄکُٹ جوان، وٕنۍ کوٚرُکھ فون یور، دوٚپُکھ، تۄہہِ چھُو اجتماع۔ وٕنکیٚنس چھِ أمِس صاحبس ناکارٕ تکلیف، یتھ تُہۍ ونان چھِو، اللہ تعالیٰ بچٲیِن، سکن کینسر۔ وۄنۍ فرمو رسول اکرم صلی اللہ علیہ وسلم، اگر بٮ۪ماریو نِش چھِو یژھان مُچھِ روزُن، نجات چھِو یژھان لبُن بٮ۪ماریو نِش، بہٕ ونہٕ ہا، اتھٕ تُلِو تھوٚد، یُس دپان بہٕ گوٚژھُس دوا بغٲرٕے بلُن۔ کُس کُس تُلان اتھٕ تھوٚد؟ نہ حض، ییٚتہِ نَے تُلنٕے کانٛہہ۔ تُلوا؟ بہٕ گوٚژھُس دوا بغٲرٕے بلُن۔ تیٚلہِ دیُت نسخہٕ رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، رۄب سٕنٛزِ وتہِ منٛز بٔنِو خرچاون وٲلۍ۔ وداووا مرضاکم بالصدقہ۔ رۄب سٕنٛزِ وتہِ منٛز خرچٲیِو، دوا بغٲرٕے کَرِوٕ شفا۔ ذاتِ پاکہِ حضرت اللہ، یقین گژھِ نا آسُن؟ یہِ کُس چھُ فرماوان؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ کَرِوٕ اللہ تعالیٰ بٮ۪مارٮ۪ن رۄخصت، یعنی شفا سوزِوٕ۔ دوٚیِم، واللہ ما نقصت صدقۃ من مال۔ قسم ہٲیِتھ چھُسو ونان، میانہِ وتہِ منٛز خرچاونہٕ سۭتۍ، رۄب سٕنٛدِ وتہِ منٛز خرچاونہٕ سۭتۍ گژھِوٕ نہٕ مالس منٛز کمی۔ فرماوان کُس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہے پژھ ٲس صحابہ صٲبن۔ تِمن اوس وننہٕ یِوان، گرِ کیٛاہ تھوٚوُ؟ اللہ تعالیٰ سٕنٛز رضا، بیٚیہِ تھوٚو گرِ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛز اطاعت، فرما بردٲری، اتباع۔ سیرِ گٲڑۍ حٲج صٲب، الحمدللہ، وۄنۍ روزِ ژور گاڑِ۔ حٲج صٲبس چھِ ٲٹھوے جنت ضروٗرت اہل و عیالس سان۔ رب العالمین کٔرنس جنت الفردوسس اندر جاے، بیٚیہِ کٔرنس اہل و عیالس رٲچھ، ایمانس کٔرنس رٲچھ، صحتس کٔرنس رٲچھ۔ ژور گاڑِ روز پرٕ، ژور مسلمان وۄتھن تھوٚد، 13 روز اسہِ دارِ۔ اکھ اکھ دٲر کُس گژھِ تیار؟ اکھ دٲر۔ وٕچھو کُس مسلمان تُلہِ اتھٕ تھوٚد۔ اکھ دٲر گٔے میٲنۍ۔ وَن سا گوٚبُر۔ اکھ، اکھ، الحمدللہ، زٕ آیہِ۔ پانٛژھ تہٕ زٕ گٔے ستھ۔ وۄنۍ روز اسہِ 11 دارِ۔ زٕ، زٕ دارِ پنُن محترم۔ وۄنۍ روز اسہِ کٔژ؟ وۄنۍ کٔژ روز؟ نو۔ اکھ، الحمدللہ، وۄنۍ روز ٲٹھ۔ دٲر اکھ، دروازٕ اکھ، وۄنۍ روز ستھ تہٕ دروازٕ ژور۔ ستھ دارِ، دروازٕ ژور، ستھ مسلمان۔ پٔتۍ کِنۍ کُس مسلمان گژھِ کھڑا؟ ییٚمہِ طرفہٕ، میانہِ کھوورِ طرفہٕ کُس مسلمان گژھِ کھڑا؟ مےٚ سا ماجو، تُہۍ تہِ سوٗزِو ہیرٕ شیٚش، کورٮ۪و، تُہۍ تہِ سوٗزِو ہیرٕ شیٚش۔ تۄہہِ چھُ خصوٗصی طور ووٚنمُت محمد رسول اللہ صلی اللہ علیہ وسلم ہن، فرمووُکھ، یا معشر النساء تصدقن، اے جمع گٔمتیو مستوراتو، زیادٕ زیادٕ کٔرِو صدقہٕ اللہ تعالیٰ سٕنٛزِ وتہِ اندر۔ کیازِ بہٕ آس جہنمٕکۍ مناظر وٕچھِتھ، فإني رأيتكن أكثركن من أهل النار، ییٚلہِ مےٚ جہنمٕکۍ مناظر وٕچھ، مےٚ لوٚب اکثر تتہِ مستوراتن ہُنٛد تعداد۔ سانٮ۪ن ماجن کورٮ۪ن دِیِن نجات پروردگار، سانٮ۪ن ماجن کورٮ۪ن دِیِن نجات پروردگار۔ تُہۍ تہِ گٔژھِو تیار۔ مولوی صٲب تھاوٕ حض دٲر سانہِ طرفہٕ، مولوی صٲب تھاوٕ حض دروازٕ سانہِ طرفہٕ۔ دروازٕ ژور، دارِ ستھ روز وۄنۍ باقٕے۔ مسلمان گژھن کھڑا، یِم زن امہِ خٲطرٕ وٕنکیٚنس ییٚتھٮ۪نس پنٕنۍ ذات کرن پیش دۄن پانٛژن منٹن اندر۔ تمہِ پتہٕ ہٮ۪مو تۄہہِ رۄخصت، تمہِ پتہٕ نیرو أسۍ انشاءاللہ بیٚیہِ علاقہٕ کِس سفرس اندر، ییٚتہِ اللہ تعالیٰ تار دی تۄہہِ تہِ تہٕ اسہِ تہِ انشاءاللہ۔ رب العالمین کٔرِن ییٚتہِ علاقٕچ دیندٲری پننہِ دربار قبول۔ یِمو وٲج چھِ سوٗزمٕژ سۄنہٕ وٲج، اللہ تعالیٰ کٔرِن أمۍ سُنٛد یہِ نذران تہِ قبول۔ رب العالمین کٔرِن سارنٕے مسلمانن ہٕنٛدۍ جٲیز حاجات روا۔ رب العالمین کٔرِن ییٚمہِ علاقہٕ کٮ۪ن بیمارن شفا۔ محمد عباس شیخ صٲب دپان 30 بیگ سیمٹ، سیمٹ گوٚو علاوٕے پہم، الحمدللہ۔ اللہ تعالیٰ کٔرنیو تۄہہِ تہِ جنتس اندر عظیم تعمیٖر۔ سیمٹ آو قریباً برابر، وۄنۍ چھِ دروازٕ پرٕ۔ فیصل صٲب دپان اکھ دٲر، رب العالمین کٔرنس جنتُک دروازٕ اہل و عیال خٲطرٕ یلہٕ، اللہ تعالیٰ کٔرنس سٲرسٕے عیالس جنت الفردوسس اندر جاے۔ وۄنۍ روزٕ شےٚ دارِ، بیٚیہِ روز ژور دروازٕ، شےٚ دارِ، ژور دروازٕ۔ دروازٕ اکھ دپان بشیر صٲب میانہِ طرفہٕ، اللہ تعالیٰ کھوٗلنس جنتٕکۍ دروازٕ اہل و عیالس سان، أمِس سان خوشی کٔرنس عطا۔ وۄنۍ روزِ زٕ دروازٕ اَسہِ۔ اکھ ٹِپر سیٚکھ عبدالمجید شیخ صٲب، اللہ تعالیٰ کٔرِن أمۍ سُنٛد یہِ نذرانہٕ قبوٗل، دیٖنہٕ دُنیا کٔرنس آباد۔ وۄنۍ روز اَسہِ ژور گاڑِ سیٚکھ ییٚتھٮ۪نس، بیٚیہِ چھِ اَسہِ دارِ کٔژ تام پرِ، بیٚیہِ چھِ دروازٕ شاید زٕ وُنہِ پرٕ۔ پانٛژن دروازن منٛز آیہِ ترٛےٚ دروازٕ، زٕ دروازٕ چھِ پرٕ۔ اللہ تعالیٰ کٔرنو خیر و برکتس اندر جاے۔ یہِ کٔرِو مُکمل یہِ ٹارگیٹ، تمہِ پتہٕ پرو بانگ، تمہِ پتہٕ نماز۔ اَسہِ چھُ پوٚرمُت عصر اَسہِ، کیازِ اَسہِ چھُ نیرُن، یُتھ نہٕ پتہٕ دٔپِو یِم درٛاے نماز پرنَے۔ اَسہِ چھُ عصر پوٚرمُت، اَسہِ چھُ نیرُن۔ تُہۍ بنٲیِو انشاءاللہ پننہِ خٲطرٕ جنتس اندر وٕنکیٚنس گرٕ۔ اللہ تعالیٰ کٔرنو تُہۍ خیر و عافیتس اندر جاے۔ ہاں؟ مولوی صٲب کیٛاہ دَپان؟ سیٚکھ اکھ گٲڑۍ، الحمدللہ رب العالمین کٔرنس جنت الفردوسس اندر جاے۔ بیٚیہِ ہٲینس عابد صٲبُن، حافظ صٲبُن بہار، أمۍ سٕنٛدِ عیالُک بہار جنت الفردوسس اندر کٔرنکھ جاے۔ رب العالمین کٔرنکھ خیر و برکتس اندر۔ منظور احمد زٕ دارِ، منظور احمد گنے زٕ دارِ، پروردگار کٔرنس زٕ جنت عطا اہل و عیالس سان۔ رب العالمین کٔرنس خیر و برکتس اندر جاے۔ وۄنۍ روز شاید اَسہِ زٕ دارِ، کیٛاہ حظ؟ زٕ دارِ روز پرٕ۔ اللہ تعالیٰ کرِ یتھ مجموعس اندر دۄن مسلمانن توفیق عطا۔ شوکت احمد شیخ صٲب دپان میانہِ طرفہٕ سیرِ گٲڑۍ۔ دروازٕ اکھ، وۄنۍ روٗد اکھ دروازٕ۔ باجی چھِ یپٲرۍ اَسہِ پنٕنۍ، یعنی پنٕنۍ موج اکھ باجی، یہِ چھِ دپان اکھ دروازٕ تھٲیِو میٲنِس نامہ اعمالس اندر تہِ۔ اللہ تعالیٰ کھوٗلنس جنتٕکۍ دروازٕ اہل و عیالس سان، بیٚیہِ کٔرنس خیر و برکتس اندر جاے۔ وۄنۍ روز اَسہِ شاید سیٚکھ کۭژاہ آیہِ، سیمنٹ تہِ آو برابر قریباً۔ وۄنۍ روز اَسہِ دارِ زٕ، دروازٕ اکھ، امہِ خٲطرٕ گژھن زٕ ترٛےٚ مسلمان کھڑا۔ اللہ تعالیٰ کٔرنو خیر و برکتس اندر جاے، بیٚیہِ دِنو ہمو تہٕ غمو نِش نجات، پریشٲنیو نِش نجات۔ سارنٕے مسلمانن کٔرِن کامیٲبی تہٕ کامرٲنی عطا۔ رب العالمین کٔرنو پنٕنۍ خوشنودی عطا، تۄہہِ تہِ اَسہِ تہِ سارنٕے مسلمانن کٔرِن اللہ۔ پرویز مقبول صٲب دپان سیٚکہِ گٲڑۍ، یِم تہِ آیہِ الحمدللہ، ترٛےٚ، زٕے گاڑِ روز وۄنۍ پرٕ۔ غلام محمد ریشی سٕنٛز اہلیہ گرٕ واجِنۍ دپان پانٛژھ بیگ سیمنٹ، اللہ تعالیٰ کٔرنکھ پانٛژھ جنت عطا، ہمو غمو پریشٲنیو نِش دِنکھ نجات پروردگار۔ قریباً قریباً ہیوٚتُن ٹارگیٹ برابر گژھُن۔ اللہ تعالیٰ کٔرِن اسلام آبادس تہِ، نارتھس تہِ، ساوتھس تہِ، سینٹرس تہِ، عالم اسلامس کٔرِن پنٕنۍ یٲری، اسلام آباد کٮ۪ن مسلمانن کٔرِن پنٕنۍ یٲری۔ تُہۍ چھِو ہمیشہِ قدر تھاوان، قدر کٔرنو عطا پروردگار۔ عبدالحمید صٲب ترٛہپوٗ دپان میانہِ طرفہٕ تھٲیِو 5000 رۄپیہِ۔ اللہ تعالیٰ کٔرنس جنت الفردوسس اندر جاے، اہل و عیالس کٔرنس رٲچھ تہٕ پروردگار۔ شازیہ عبداللہ کیٛاہ ونان؟ اکھ گٲڑۍ سیٚکھ۔ شازیہ عبداللہ پنٕنۍ جگر کوٗر اسہِ، اللہ تعالیٰ کٔرنکھ جنت الفردوسس اندر جاے، اللہ تعالیٰ کٔرنکھ خیر و برکتس اندر جاے۔ یِمن سارنٕے کورٮ۪ن ولِن حیہُک لباس، کردارُک لباس، شرمدٲری ہُنٛد لباس، بے اولادن کٔرِن اولاد صالح عطا۔ یِمن سارنٕے۔ شوکت صٲب دپان، اچھا بل دپان، 5000 تھٲیِو میانہِ بدل، اللہ کٔرنس جنت الفردوسس اندر جاے، برکت کٔرنس۔ صائمہ مقبول دٲر اکھ، وۄنۍ روٗز اکٲے دٲر۔ پروردگار کھُلِن أمِس میانہِ کورِ جنتٕچ دٲر۔ اللہ تعالیٰ کھُلنس جنتُک دروازٕ، کٔرنس جنت الفردوسس اندر جاے، والدینن سان، اہل و عیالس سان، اولادن سان، تمام مسلمانن سان۔ آمین یا رب العالمین۔ اکھ دٲر پنُن گوٚبُر، کٔرنس جنت الفردوسس اندر جاے، اہل و عیالس سان۔ دارِ تہِ کٔرِو برابر، منٛگِو پننِس رۄبس، پروردگارا جنت کر عطا، پروردگارا جنت کر عطا، پروردگارا جہنم نِش نجات، پروردگارا جہنم نِش نجات۔ پنُن گوٚبُر چھُ مےٚ دٔچھنہِ طرفہٕ، یِمن چھِ والدہ محترمہ گُزریمٕژ، قبر کٔرنس پُرنوٗر، لحد کٔرنس پُرنوٗر، تُہنٛدٮ۪ن تہٕ میانٮ۪ن۔ گوہر احمد صٲب شانگس دپان، میانہِ طرفہٕ تہِ تھٲیِو الحمدللہ اکھ گٲڑۍ، اکھ گٲڑۍ سیٖر، الحمدللہ۔ اسلام آباد کیو مبارک، سیرٮ۪س 12 گاڑِ مکمل، الحمدللہ۔ دروازٕ تہِ مکمل الحمدللہ، دارِ تہِ مکمل الحمدللہ، سیمٹ تہِ برابر الحمدللہ۔ سیٚکہِ گٲڑۍ اکھ روٗز پرٕ۔ وۄنۍ مہٕ تھٲیِو کیمرہ والٮ۪ن یہِ ونُن، یہِ روزِ وۄنۍ پام۔ دپن اکھ گٲڑۍ روٗز اسہِ سیٚکھ پرٕ، یہِ روزِ وۄنۍ کیمراہس منٛز تھوڑا نُقص۔ وۄنۍ گٔژھِو اکہِ گاڑِ خٲطرٕ۔ اکھ گٲڑۍ سیٚکھ، دپان اشفاق صٲب میٲنۍ، کیمرہ وٲلۍ تہِ خۄش، تُہۍ تہِ خۄش، أسۍ تہِ خۄش، چیٚکہِ کھُندرٕکۍ تہِ خۄش۔ خۄش تھٲینو ہمیشہِ پروردگار۔ رمضان چھُ یِنہٕ وول، کٔڑِو اتھٕ، دٔپِوس پروردگارا، رمضان کِس رحمتس اُمیدوار، مغفرتس اُمیدوار، یِم گُزریمٕتۍ قبر کرُکھ پُرنوٗر، لحد کرُکھ پُرنوٗر۔ بیاکھ دپان محض بیٚیہِ ہن تھٲیِو تاریخ رقم، دپان اگر تُہۍ مکمل تہِ گٔیوٕ درواز، مگر میٲنۍ تہِ تھٲیِو مزید ترٛےٚ درواز۔ الحمدللہ۔ پروردگارا، یہِ نذرانہٕ کرُکھ قبول، دین و دنیا کرُکھ آباد، خیر و برکتس اندر کرُکھ جاے۔ یِم چھی چٲنِس دیٖنس سادن، ژےٚ چھُتھکھ وعدٕ کوٚرمُت بہٕ کرکھ واپس مدد عطا۔ کر نرِ مزوٗرن مدد، کر عیال بارن مدد، کر تاجر پیشن مدد، کر ملٲزم پیشن مدد۔ پروردگارا، یِم طلبا چھی برونٛہہ کنہِ، یِم کرُکھ کامیاب، طالبات کرُکھ کامیاب، جنت الفردوسس اندر کر جاے، ہمو تہٕ غمو نِش دِکھ نجات، پریشٲنیو نِش دِکھ نجات، عزت و وقار کرُکھ عطا۔ کورِ مالٮ۪ن، گوٚبرٕ مالٮ۪ن پردٕ پوشی، کورٮ۪ن پردٕ پوشی، گوٚبرن پردٕ پوشی، بے روزگارن رُت روزگار، سانٮ۪ن تمام پریشٲنین دِ از اندٕ بوٚر۔ یہِ چھُ میون گوٚبُر نرِ مزوٗر، أمِس چھُ واریاہ کالہٕ ہٮ۪تھ زنٛگہِ تکلیف، پروردگار کرُس شفایہِ کاملہ، کرُس شفایہِ عاجلہ۔ یِم چھِ چٲنِس دیٖنس کران مدد، یِم چھِ دیٖندار گوٚبٕرۍ، یِم چھِ پرٛٮ۪تھ جایہِ نرِ مزوٗر ٲسِتھ چٲنِس دیٖنس سادن، یِمن کر غیبی مدد عطا، پننیو خزانو منٛز کرُکھ مدد عطا۔ پروردگارا، یِم چھِ پٔرِتھ لیکھِتھ بے روزگار، یِمن کر حلال روزی عطا، یِمن کر رٕژ روزی عطا، یِمن کر مٲلِس ماجہِ ہٕنٛز عمرِ منٛز برکت عطا، اہل و عیالس کرُکھ برکت عطا، زیننس میرنس کرُکھ برکت عطا۔ میون ناظمِ تبلیغ چھُ منٛزٕ بیمار روزان، یِمن کر شفایہِ کاملہ، عمرِ کرُس برکت عطا یتھ جماعتس سان، تُہنٛدِس اہل و عیالس سان۔ تھٲینو پننِس عیالس منٛز خۄش و خرم پروردگار، کٔرنو غمو تہٕ ہمو نِش آزاد، سارنٕے مُسلمانن کٔرنو کامیٲبی تہٕ کامرٲنی عطا۔ وٲلدس، یہِ مےٚ کوٚر تٔمِس دُعا، بیٚیہِ تہِ کرس۔ وٲلدٕ چھَس گُزریمٕژ، کٔرنس اللہ تعالیٰ تٔمِس جنت الفردوسس اندر جاے، کٔرنس جنت الفردوسس اندر جاے۔ ایمانس کٔرنو رٲچھ، اہل و عیالس کٔرنو رٲچھ، سکرات الموت کٔرنو سہل تہٕ آسان، تۄہہِ تہِ تہٕ مےٚ تہِ، سارنٕے مُسلمانن۔ یُس غٲرت از ہووٕ، بہٕ ہٮ۪مہٕ اکھ وعدٕ تۄہہِ، نیران نیران، اچھول چھُ اَسہِ بناوُن بوٚڑ جامع، چھُنہ بناوُن؟ اچھول کِس جامعس تہِ سٲدوا یِتھے پٲٹھۍ؟ اتھ تُلو تھوٚد، بہٕ تہِ تُلہٕ، بہٕ تہِ تُلہٕ۔ مٲلِس ماجہِ ہٕنٛدِ دُعایہِ مغفرت خٲطرٕ، یِم چھِ ہمیشہِ کران منظوٗر صٲب یِہٕنٛز اہلیہ سان، تِمن کٔرنکھ قبر پُرنوٗر، لحد پُرنوٗر، عیالُک ہٲینس بہار، گرِکٮ۪ن تہِ کٔرنکھ خیر و برکت عطا۔ اچھول چھُ بناوُن عظیٖم الشان جامع، اللہ تعالیٰ کٔرنو خیر و برکتس اندر جاے۔ سٲنِس علاقس اندر گُزرے زٕ معروٗف شخصیات یتھ ہفتس اندر، میڈیا چھُ ییٚتھنس، تِمن دۄشوٕنی نامعلوم ذات رب کٔرنس یہِ نذرانہٕ قبوٗل۔ زٕ عظیٖم شخصیات یِم اتحادِ ملتٕکۍ انتہٲیی زیادٕ خیر خواہ ٲسۍ۔ اکھ گُزرے، یِم زن تُہۍ جامع چھِو وٕچھان کھِرمس اندر، ییٚتہِ کنسپٹ مختلف چھُ، مگر امہِ باوجوٗد تتہِ اوس سُہ اتحادِ ملتس انتہٲیی زیادٕ لول بران۔ گُل محمد شیخ صٲب، تِم تہِ گُزرے، بیٚیہِ گُزرے علی محمد صٲب کنیلون پٮ۪ٹھ۔ تِمن دۄشوٕنی کٔرِن قبر پُرنوٗر، لحد پُرنوٗر۔ أسۍ چھِ جمٲعتی طور یِمن دۄشوٕنی عظیٖم شخصیاتن ہٕنٛدِس تعزیتس اندر مکمل شریک۔ رب العالمین دِیِن اسہِ وحدتِ امتس پٮ۪ٹھ کٲم کرنُک توفیق۔ مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ دُعایہِ شفا، کٔرنکھ شفایہِ کاملہ، شفایہِ عاجلہ۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ والسلام علیکم ورحمۃ اللہ۔ رقیہ جان تہٕ زاہد صٲب، اللہ تعالیٰ کٔرِن یِمن خیر و برکتس اندر۔ شازیہ جانس چھُنہٕ بیٚیہِ اولادٕے۔ اے اولاد سوزن والیو رب، أمِس میانہِ کورِ کر اولادِ صالح عطا۔ اولادِ صالح سٕنٛز نعمتہٕ سۭتۍ کرُن بہرامند۔ پروردگار، اولادِ صالح کر تمام بے اولادن عطا۔ بیٚیہِ یِمو صبح پٮ۪ٹھ مختار احمد گنے صٲبنہِ بچی خٲطرٕ دُعا، 2000 رۄپیہِ سوزن، رب کٔرنس خیر و برکتس اندر جاے، پننِس رحمتس کرمس اندر جاے۔ یِمو صبح پٮ۪ٹھ سوٗز، تِہُنٛد نذرانہٕ کٔرِن قبوٗل پروردگار۔ دعایہِ مغفرتہٕ خٲطرٕ سوزن کینٛہہ نذرانہٕ شانگسہِ پٮ۪ٹھ، اللہ تعالیٰ کٔرِن یِہنٛدٮ۪ن مرحوٗمن مغفوٗر، رب العالمین کٔرنکھ مغفرتس اندر جاے، رب العالمین کٔرنکھ لرِ لرِ جنت عطا۔ سارنٕے مُسلمان۔